السلام عليكم ورحمة الله وبركاته. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين. تمام تعریفات اللہ تعالیٰ ہس کُن، یُس وحدہ لا شریک چھُ۔ بیٚیہِ ٲسِن درود و سلام محمد رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ، یِم اللہ تعالیٰ سٕنٛدِ طرفہٕ ٲخری پیغمبر بنٲیِتھ سوزنہٕ آیہِ، یِمن کُن اللہ تعالیٰ ہن قرآن مجید نازل فرموو اور یِمو اتھ پننیو فرامینو سۭتۍ تشریح فرمٲو۔ اور اگر أسۍ تِم زٕ چیٖز مضبوٗطی سان رٹوکھ، قرآن تہٕ بیٚیہِ سُنت، أسۍ گژھو کامیاب، أسۍ بچو تمام قٕسمہٕ کیو ہلاکتو نِش، اَسہِ گژھِ اللہ تعالیٰ سٕنٛز رضامندی حٲصِل، اَسہِ گژھِ جنت حاصِل اور أسۍ روزو تمام گمرٲہیو نِش محفوٗظ، اگر أسۍ قرآن تہٕ سُنت رٹوکھ مضبوٗطی سان۔ کیازِ رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ مےٚ ترٛٲیمو تۄہہِ منٛز تِم زٕ چیٖز، تُہۍ گٔژھِو نہٕ ہرگز تہِ گمراہ، ییٖتِس کالس تُہۍ یِم زٕ چیٖز مضبوٗطی سان رٔٹِو، اکھ اللہ تعالیٰ سٕنٛز کِتاب اور نبی صلی اللہ علیہ وسلمن ہُنٛد سُنّہ۔ یُس یِمو دۄیو چیٖزو بغٲر بیٚیہِ کُنہِ جایہِ ہدایت ژھانٛڈِ، تٔمِس گژھِ نہٕ گمرٲہی بغٲر کِہیٖنۍ تہِ حٲصِل، تٔمِس گژھِ گمرٲہی حٲصِل۔ وۄنۍ اگر أسۍ ہدایت یژھان چھِ، رہنمٲیی یژھان چھِ، تیٚلہِ چھُ فالو کرُن کیٛاہ اَسہِ؟ قرآن تہٕ بیٚیہِ سُنت۔ اور تَمہِ پتہٕ چھُ ترٛیٚیِم چیٖز، یعنی یُس اَتھ خٲطرٕ بیٛاکھ اَکھ کنڈِشن چھِ، بیٛاکھ شرط چھُ، سُہ گوٚو کہِ یہِ قرآن و سُنت یُتھُے أسۍ سمجھو، پرو، عمل کرو، اَتھ کرو تِتھَے پٲٹھۍ عمل، یِتھ پٲٹھۍ کمو کٔر، صحابہ اور تابعون اور اتباع التابعین یِم ٲسۍ، چھِنہ، تِمو یِتھ پٲٹھۍ عمل کٔر۔ کیازِ یۄس سۄ صحابن ہٕنٛز جماعت ٲس، سۄ چُنۍ اللہ تعالیٰ ہن رسول اللہ صلی اللہ علیہ وسلم ہٕنٛز صحبت خٲطرٕ چُنِن نا، تِمن کٔر اللہ تعالیٰ ہن رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز صحبت عطا۔ گوٚو تِمو یِتھ پٲٹھۍ عمل اَتھ پٮ۪ٹھ کٔر، سُہ تِہُنٛد عمل کرُن، سُہ ٲسۍ وٕچھان رسول اللہ صلی اللہ علیہ وسلم ٲسۍ نا، اس لیے تَتھ ییٚتٮ۪ن تِمن کُنہِ ساتہٕ اوس کُنہِ جایہِ، مثال کے طور پر کانٛہہ مسلہٕ گژھِ ہا، یی ہا درپیش، رسول اللہ علیہ الصلوۃ والسلام ٲسۍ فوراً تِمن تَتھ مُتعلق رہنمٲیی فرماوان کہِ یِتھ پٲٹھۍ نہ سا اوس نہٕ کرُن، یِتھ پٲٹھۍ اوس کرُن۔ مثال، صحابہٕ منٛز اوس نا اکھ صحابی، ییٚمۍ کتھ کٔر نٮ۪مازِ منٛز، تٔمۍ ووٚن أکِس، یہِ کٔژِم رکعت چھِ؟ حالانکہ گۄڈٕ اوس تَتھ اجازت، یِتھے پٲٹھۍ پوٚنٛد آیہِ أکِس، أکۍ ووٚن الحمدللہ، بیٚیہِ ووٚن یرحمک اللہ، یا باقٕے یِتھے پٲٹھۍ مُختٔلِف واقعات گٔے۔ پتہٕ ہیٚچھنٲے رسول اللہ علیہ الصلوۃ والسلامو تِم کہِ یعنی کِتھ پٲٹھۍ چھُ آسان معاملہٕ کرُن۔ نٮ۪مازِ منٛز نسا چھِنہٕ یِم دُنیٲوی کتھٕ کرنہِ، بیٚیہِ کٲنٛسہِ ہٮ۪کو نہٕ خطاب اتھ منٛز کٔرِتھ۔ تَتھ منٛز چھِ تسبیح، اَتھ منٛز چھُ ذِکِر۔ گوٚو غرض چھُ کہِ صحابہ یِم چھِ، تِمو کٔر عمل رسول اللہ علیہ الصلوۃ والسلام برونٛٹھ کَنہِ۔ اور اگر تِمن کُنہِ ساتہٕ کانٛہہ کوتٲہی ٲس گژھان، تِمن ٲسۍ فوراً کران رہنمٲیی تَتھ منٛز رسول اللہ صلی اللہ علیہ وسلم۔ اور تابعونو ہیوٚچھ یہِ پتہٕ صحابن نِش یہِ دیٖن، اور اتباع التابعینو ہیوٚچھ تابعیٖنن نِش یہِ دیٖن۔ اور یِتھے پٲٹھۍ ووت یہِ جنریشن ٹُو جنریشن، چھُنہ، قرنن بعد قرن ووت یہِ اَسہِ تام یہِ دیٖن۔ گوٚو یہِ چھُنہٕ، یہِ دیٖن یُس چھُ، یہِ کیٛاہ؟ یُس سون دیٖن چھُ، قرآن و سُنت، یہِ چھُنہٕ یعنی یِتھے پٲٹھۍ اَسہِ تام ووتمُت کینٛہہ، بلکہِ یہِ چھُ ووتمُت علماہن ہٕنٛدۍ ذٔریعہٕ، صحابہ، تابعون، اتباع التابعین اور پتہٕ یِم علماء کرام تَتھ طریٖقس پٮ۪ٹھ ٲسۍ۔ اور تِمنٕے چھِ أسۍ وَنان کیٛاہ؟ سلفِ صالحین چھِ أسۍ تِمنٕے وَنان۔ وۄنۍ غرض چھُ کہِ قرآن و سُنت سمجھو، مگر تِتھے پٲٹھۍ یِتھ پٲٹھۍ سلفِ صالحینو ہیوٚچھ، یِتھ پٲٹھۍ سلفِ صالحینو عمل اَتھ پٮ۪ٹھ کٔر۔ تیٚلے چھِ أسۍ کامیاب۔ تیٚلے چھِ أسۍ کامیاب، نتہٕ اگر نہٕ اَتھ سلفِ صالحینن ہُنٛد قید لگاوو کِہیٖنۍ، تیٚلہِ تُلہِ کانٛہہ تہِ قرآنٕچ کانٛہہ تہِ آیت اور سُہ کَڑِ تَتھ کیٛاہ؟ یہِ تٔمِس مطلب خۄش گژھِ، تہِ کَڑٮ۪س۔ اور کانٛہہ وَنہِ کہِ ییٚتٮ۪ن ہسا مانہٕ بہٕ، ییٚتٮ۪ن مانہٕ نہٕ کِہیٖنۍ تہِ۔ تَوَے چھُ ضروٗری أکِس اِنسانَس سلفن ہُنٛد منہج، سلفن ہٕنٛز میتھوڈالجی، طریٖقہ کار، یِتھ پٲٹھۍ تِم قرآن سُنت سمجھان ٲسۍ، تَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ أکِس اِنسانَس۔ گوٚو، یہِ چھُ تھاوُن اَسہِ یاد، گوٚو، قرآن و سُنت چھِ أسۍ فالو کران، تٔتھۍ منٛز چھُ ہدایت، لیکن کِتھ پٲٹھۍ؟ کٕہٕنٛدِس منہجس مُطٲبِق؟ سلفِ صالحیٖنن ہٕنٛدِس منہجس مُطٲبِق، یِمن برونٛٹھ کَنہِ یہِ قرآن مجیٖد نازل گوٚو، صحابہ اور یِم تِہِنٛدۍ شاگرد ٲسۍ، یِم تِہِنٛدۍ شاگرد ٲسۍ، یِم پتہٕ علماء کرامو اَسہِ تام واتنوو۔ گوٚو، سُے طریٖقہ کار کرو اختیار۔ أسۍ کرو نہٕ کٲم، مثال، أسۍ وَنو کہِ اگر ہسا قرآنٕچ کانٛہہ آیت آسہِ یا حدیث آسہِ، اگر یہِ عقلہِ خلاف آسہِ، یہِ نہ سا مانوٕے نہٕ، یہِ چھُنہٕ سلفن ہُنٛد منہج۔ بلکہِ کیٛاہ چھُ کرُن؟ قرآن و سُنت چھُ مُقدم کرُن کتھ پٮ۪ٹھ؟ قرآن و سُنتس چھُ تھزر بجر دیُن، یہِ چھُ بناوُن فٲصِل باقین تمامن عقلہِ پٮ۪ٹھ، اور یُس تہِ اکھ انسان کانٛہہ چیٖز کران چھُ، تتھ پٮ۪ٹھ چھُ فٲصِل کُس بناوُن؟ قرآن تہٕ بیٚیہِ سُنت۔ یہِ کِتھ کٔنۍ چھُ اَسہِ تران فِکرِ؟ سلفن ہُنٛد منہج اوس یِہوٚے۔ چھُنہ؟ گوٚو اس لیے یہِ چھُ اَسہِ تھاوُن یاد کہِ رسول اللہ علیہ الصلوۃ والسلام آیہِ اَسہِ قرآن تہٕ بیٚیہِ سُنت ہٮ۪تھ، تَتھ پٮ۪ٹھ چھِ عمل کَرٕنۍ سلفن ہٕنٛدِس منہجس مُطٲبِق، تیٚلے گژھو أسۍ کامیاب، تیٚلے لَبو أسۍ ہدایت۔ اگر أسۍ دٔچھِنۍ کھووٕرۍ ژٔلۍ، تیٚلہِ گژھِ نہٕ گُمرٲہی بغٲر کٕہٕنۍ تہِ چیٖز حٲصِل۔ اللہ تعالیٰ دِیِن اَسہِ قرآن و سُنتَس پٮ۪ٹھ عمل کرنُک توفیٖق، اور بیٚیہِ دِیِن اَسہِ سلفن ہٕنٛدِس منہجس پٮ۪ٹھ عمل پیرا گژھنُک توفیٖق، اور تمام قٕسمہٕ کیو گُمرٲہیو نِش دِیِن اَسہِ اللہ تعالیٰ نجات۔ آمیٖن یا رب العالمیٖن۔ تُہۍ چھِو نہٕ کران یہِ آمیٖن، تۭر ما لٔج؟ آمیٖن کٔرِو، آمیٖن۔ اللہ تعالیٰ کٔرِنۍ یہِ دُعا قبوٗل۔ تہٕ اِنشاء اللہ تعالیٰ، یِتھ پٲٹھۍ وٕنی شیخ ٲسۍ تۄہہِ فرماوان، یہِ حظ، فتنو نِش کِتھ پٲٹھۍ بچہِ اکھ اِنسان، تَتھ منٛز آو کہِ چھُنہ علمِ شرعی کرِ، قرآن و سُنت کرِ اکھ اِنسان فالو۔ تیٚلے کرِ فالو، ییٚلہِ اکھ اِنسان کیٛاہ، علمِ شرعی حٲصِل کرِ، شریعتُک علم ییٖتِس کالس نہٕ حٲصِل کرِ۔ اور تیٚلے ہیٚکہِ اکھ اِنسان فتنن ہُنٛد مُقابلہٕ کٔرِتھ، ییٚلہِ أمِس مضبوٗط ایٖمان آسہِ، ییٚلہِ أمِس اِنسانس کیٛاہ، ایٖمان کیٛاہ آسہِ، مضبوٗط آسہِ، ایٖمانِ محکم یَتھ أسۍ وَنان چھِ، محکم یقیٖن ییٚمہِ ساتہٕ أمِس آسہِ، تیٚلے ییٚلہِ تہِ أمِس کانٛہہ آزمٲیِش یی، ییٚلہِ تہِ أمِس کانٛہہ فتنہٕ یی، یہِ ہیٚکہِ تِمن سۭتۍ مُقابلہٕ کٔرِتھ۔ ییٚلہِ أمِس پننہِ جایہِ پنُن ڈِفٮ۪نس سِسٹم یُس أمِس آسہِ، سُہ کیٛاہ آسہِ أمِس؟ مضبوٗط آسٮ۪س۔ ایٖمٲنی یُس اکھ، یِتھ پٲٹھۍ أکِس اِنسانس اِمیوٗن سِسٹم آسان چھُ، یہِ چھُ بٮ۪مارٮ۪ن ہٮ۪کان کیٛاہ؟ لٔڑِتھ چھُنہ بٮ۪مارٮ۪ن خلاف ہٮ۪کان۔ لیکن اگر أمِس اِمیوٗن سِسٹمٕے کمزور گژھان چھُ، أمِس کیٛاہ چھُ گژھان؟ پتہٕ چھُنہٕ یہِ، مثال کے طور پر چھُنہ گژھان سُہ ایڈٕس یَتھ وَنان چھِ، اللہ تعالیٰ بچٲوِن، چھُنہ گژھان؟ تَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ تَمہِ سۭتۍ چھُ أکِس اِنسانَس اِمیوٗن سِسٹم کیٛاہ گژھان؟ ختم۔ پتہٕ چھُنہٕ یہِ تَمہِ سۭتۍ مَران کینٛہہ، بلکہِ یِم أمِس پتہٕ باقٕے بٮ۪مارِ لگان چھِ، یہِ چھُنہٕ تِمن سۭتۍ مُقابلہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ تِمن بٮ۪مارٮ۪ن سۭتۍ اکھ اِنسان مُقابلہٕ چھُ کران، یُس أمِس رۄبن مضبوٗط یہِ مُدافعتی نظام دیُتمُت چھُ، اِمیوٗن سِسٹم دیُتمُت چھُ، تِتھَے پٲٹھۍ فتنن، یِم تہِ آزمٲیشہِ چھِ، یِم تہِ أمِس دُشمن چھِ، شیاطیٖن اور تِہِنٛدۍ چیلہٕ، تِمو نِش بچہِ یہِ تیٚلے، ییٚلہِ أمِس مضبوٗط ایٖمان آسہِ۔ گوٚو، یہِ چھُ اہم کہِ أسۍ گژھو پنُن ایٖمان مضبوٗط بناوٕنۍ۔ ایٖمان چھُنہٕ صرف دعوٕہٕے یوت، أسۍ وَنو، اہن سا، أسۍ چھِ، اگر أسۍ کانٛہہ وَنہِ، تُہۍ چھِو مومِن، أسۍ وَنوس، آ، اِنشاء اللہ، أسۍ کیٛاہ چھِ؟ مؤمن۔ لیکن دعویٰ سۭتۍ چھُنہٕ یہِ حظ یہِ گژھان حٲصِل کِہیٖنۍ نہٕ۔ قالت الاعراب آمنا، یا اللہ تعالیٰ فرماوان کہِ یِم عرٲبۍ چھِ وَنان، اَسہِ ہا اوٚن ایٖمان۔ قل، فرمٲیوُکھ یا رسول اللہ صلی اللہ علیہ وسلم، لم تؤمنوا، تۄہہِ اوٚنوُ نہٕ ایٖمان، ولکن قولوا اسلمنا، تُہۍ ؤنِو اَسہِ اوٚن اِسلام، أسۍ گٔے اِسلامَس منٛز دٲخِل۔ ولما یدخل الایمان فی قلوبکم، وُنہِ چھُنہٕ ایٖمان تُہنٛدٮ۪ن دِلن منٛز دٲخِل گوٚمُت کِہیٖنۍ۔ گوٚو یہِ دعویٰ، رۄبن کوٚر فوراً اتھ دعوہس رد۔ لیکن ییٚلہِ فرمونُکھ نا، ولما یدخل الایمان فی قلوبکم، وُنہِ گوٚو نہٕ ایٖمان تُہنٛدٮ۪ن دِلن منٛز دٲخِل، مطلب اتھ منٛز آیہِ اُمید دِنہٕ کہِ برونٛٹھ کُن گژھِ دٲخِل۔ اگر تُہۍ مضبوٗطی سان أتھۍ طریٖقس پٮ۪ٹھ روٗزِو، برونٛٹھ کُن گژھیو تُہۍ دِلن منٛز ایٖمان تہِ دٲخِل۔ گوٚو اس لیے دعویٰ دِنہٕ اَسہِ دُنیاہَس منٛز فٲیدٕ۔ أسۍ کَرو دعویٰ کہِ أسۍ ہسا چھِ اہلِ ایٖمان، وَنُن چھُ، چھُنہ؟ اللہ تعالیٰ بَنٲیِن أسۍ پٔزۍ پٲٹھۍ مضبوٗط ایٖمان وٲلۍ۔ أسۍ کَرو دعویٰ کہِ أسۍ چھِ اہل السنہ والجماعہ، أسۍ کَرو دعویٰ کہِ أسۍ چھِ اہل الحدیث۔ یہِ دِیہِ أمِس دُنیہِکٮ۪ن لُکَن نِش فٲیدٕ، دُنیہِکٮ۪ن نظرَن منٛز۔ کیٛازِ؟ دُنیاہَس منٛز چھُ حُکُم کَتھ پٮ۪ٹھ لَگان؟ ظاہِرَس پٮ۪ٹھ۔ لیکن آخرتَس منٛز دِیہِ نہٕ أمِس رَستٕے فٲیدٕ۔ کیٛازِ؟ آخرتُک دۄہ کیٛاہ چھُ؟ یوم تبلی السرائر۔ سُہ چھُ سُہ دۄہ، ییٚمہِ دۄہ کیٛاہ سِر نٮ۪بر یِن کڑنہٕ۔ یِم أمِس سِکرِٹٕس آسان دِلن منٛز آسان، تِم راز یِن یعنی نٮ۪بر کڑنہٕ۔ وحصل ما فی الصدور۔ یہِ کینٛژھا سیٖنن منٛز چھُ، سُہ یی تَمہِ منٛز حٲصِل۔ یومئذ تحدث اخبارها، ییٚمہِ دۄہ زٔمیٖن پننہِ خبرٕ بیان کرِ۔ اس لیے غرض چھُ، تَمہِ دۄہ چلہِ نہٕ دھوکہٕ بٲزی أکِس اِنسان سٕنٛز۔ وٕنکیٚس تہِ چھَس نہٕ رۄبَس نِش دھوکہٕ بٲزی چلان کِہیٖنۍ، یہِ چلٮ۪س لُکن نِش۔ لیکن رۄبَس نِش تَمہِ ساتہٕ کیٛاہ چھِ؟ یوم لا ینفع مال ولا بنون الا من اتی اللہ بقلب سلیم۔ سُہ دۄہ ییٚمہِ دۄہ نہٕ مال تہٕ اولاد کٕہٕنۍ تہِ فٲیدٕ دی، سوائے یُس قلبِ سلیم ہٮ۪تھ رۄبَس نِش آو۔ سُہ دِل یُس تمام شہواتو اور شبہاتو نِش بٔچِتھ اوس۔ گوٚو دُنیاہَس منٛز کران أمِس سٲری، ہاں، واہ واہ کرنس، تعریٖف کرنس، لیکن حقیٖقت کیٛاہ چھِ؟ أمۍ سُنٛد دِلس منٛز اگر نہٕ ایٖمان اوس کِہیٖنۍ تہِ، یہِ دِیہِ نہٕ أمِس رَژھ تہِ فٲیدٕ۔ اور یُس یہِ ایٖمان دِلس منٛز پٲدٕ کرُن چھُنہ، یہِ چھُ اَسہِ معاملہٕ کٔمِس سۭتۍ؟ رۄبَس سۭتۍ۔ اَسہِ چھَنہٕ اَتھ منٛز کٲنٛسہِ سۭتۍ ریس کینٛہہ، بہٕ نیرٕ ہُمِس برونٛٹھ، ییٚمِس برونٛٹھ، حالانکہِ مومِنَس پَزِ کوٗشِش کَرٕنۍ کہِ بہٕ گوٚژھُس باقیو برونٛٹھ نیرُن، لیکن ہاوُن ما چھُ أمِس کٲنٛسہِ؟ أمِس ما یی اَتھ پٮ۪ٹھ کانٛہہ انعام دِنہٕ دُنیہِکٮ۪ن لُکَن ہِنٛدِ طرفہٕ؟ گوٚو دِل پَنُن چھُ شیرُن، دِلَس منٛز چھُ ایٖمان مضبوٗط بَناوُن، تیٚلے کَرِ پَتہٕ قرآنَس پٮ۪ٹھ تہِ عمل، تیٚلے کَرِ یہِ پَتہٕ احادیث مُبارکَن پٮ۪ٹھ عمل، ییٚلہِ أمِس ایٖمان أکِس اِنسانَس کیٛاہ آسہِ؟ مضبوٗط آسہِ۔ گوٚو یہِ چھُ أکِس، یعنی یہِ چھِ اَسہِ ذِمہٕ دٲری، أسۍ چھِ اَمے خٲطرٕ یور آمٕتۍ۔ کوٚت؟ دُنیاہَس منٛز، مےٚ ووٚن تُہۍ ؤنِو مسجدِ منٛز۔ یعنی غرض چھُ کیٛاہ؟ أسۍ چھِ دُنیاہَس منٛز اَمے مقصد خٲطرٕ آمٕتۍ۔ وما خلقت الجن والانس الا لیعبدون۔ اَسہِ بَنٲے نہٕ جِن تہٕ اِنسان، مےٚ بَنٲے نہٕ جِن تہٕ اِنسان مگر صرف ییٚمہِ مقصد خٲطرٕ کہِ تِم کَرَن میٛٲنۍ کیٛاہ؟ عبادت۔ ما ارید منہم من رزق۔ بہٕ چھُس نہٕ تِمَن نِش رِزق یَژھان کینٛہہ۔ وما ارید ان یطعمون۔ نہ چھُس بہٕ یَژھان کہِ تِم گژھن مےٚ کھیٛاوناوٕنۍ۔ رۄب حض فرماوان، ان اللہ هو الرزاق ذو القوة المتین۔ بے شک اللہ تعالیٰ ہٕے چھُ رزاق، اور مضبوٗط قوت وول چھُ سُہ اللہ تعالیٰ۔ تٔمِس چھَنہٕ تُہٕنٛز رِزقٕچ ضوٚرَتھ۔ تُہۍ چھِو آمٕتۍ اَکہِ مقصد خٲطرٕ پٲدٕ کرنہٕ کہِ تُہۍ کٔرِو عبادت کٔمِس؟ اللہ تعالیٰ سٕنٛز۔ لیکن أسۍ تہِ یَتھ دُنیاہَس منٛز آے نا، اَسہِ گوٚو سُہ سورُے مٔشتٕے۔ چھُنہ، یعنی أسۍ چھِ تَمے مقصدٕے خٲطرٕ آمٕتۍ۔ مثال کے طور پر، تۄہہِ منٛز اوس کٲنٛسہِ گرس منٛز خانٛدر، أمِس دِژِکھ رۄکہٕ اَتھس کٮ۪تھ، ووٚنہس، "ہے، نیر سا، یِمن پرٛژھ، یِمن سارنٕے۔" اچھا، مولوی صٲبن پرٛژھ زِ سارنٕے، مثال کے طور پر، جمعیت اہل حدیثٕکۍ یِم تہِ علماء چھِ، تِمن ہسا پرٛژھ زِ، صدر صٲبس تہِ پرٛژھ زِ، مفتی صٲبس تہِ پرٛژھ زِ، فلٲنِس تہِ، مبشر صٲبس تہِ پرٛژھ زِ۔ یہِ گوٚو تہٕ شوٚنٛگ گرِ۔ شوٚنٛگ نا گرِ، یُتھُے وۄنۍ کٲلۍ کٮ۪تھ خانٛدر واتہِ، أمِس کیٛاہ گژھِ؟ پِٹٲے کرن نا أمِس؟ کرن سا صحیح پِٹٲے۔ کیٛازِ؟ یۄس أمِس ذِمہٕ دٲری ٲس، أمۍ ترٛٲو سۄ أتتھٕے۔ یہِ چھُنہ اَسہِ تران فِکرِ؟ وٕچھِو، یہِ چھُ دُنیٲوی ایگزامپل، اَسہِ تٔر فِکرِ۔ یِتھَے پٲٹھۍ کٲنٛسہِ نفرن وٕچھ ڈیٹ شیٖٹ نیران ایگزامس خٲطرٕ، یہِ کیٛاہ بیوٗٹھ؟ أمۍ ووٚن، "بہٕ گِنٛدٕ کرکٹ وِکٹ، پتہٕ وٕچھو، پتہٕ کیٛاہ کرو۔" یہِ درٛاو وۄنۍ فیل ایگزامس، یہِ کٔمِس کرِ ملامت؟ پننِسٕے پانس۔ یعنی، یہِ چھُ اَسہِ تران فِکرِ دُنیٲوی لیولہِ تام، لیکن أسۍ آیہِ دُنیاہَس منٛز سوزنَے اَمے مقصد خٲطرٕ کہِ تۄہہِ ہا چھَو رۄبہٕ سٕنٛز عبادت ییٚتہِ کَرٕنۍ۔ اور عبادت ہیٚکوٕے نہٕ کٔرِتھ ییٖتِس کالَس نہٕ کیٛاہ؟ علم آسیو۔ ییٖتِس کالَس نہٕ تَمہِ عبادتٕچ بُنیاد ایٖمانَس پٮ۪ٹھ آسیو۔ گوٚو، یہِ چھُ سون زندگی ہُنٛد مقصد۔ لیکن اَسہِ کیٛاہ تھوٚومُت چھُ یہِ؟ اَسہِ چھُ تھوٚومُت ہوکُن یہِ تاکھچَس پٮ۪ٹھ۔ أسۍ چھِ اَتھ بَناوان کیٛاہ؟ بالکل سیکنڈری پریفرنس چھِ أسۍ اَتھ دِوان۔ ییٚلہِ أسۍ باقٕے کامیو نِش مۄکلاوو نا، باقٕے کامہِ سارے کٔرِتھ، دُنیاہٕکہِ نوکری نِش تہِ گژھِ یہِ رِٹایر، پَتہٕ وَنہِ یہِ وۄنۍ کہِ وۄنۍ ہسا کَرٕ ہا بہٕ تھوڑا بہت غور و فِکر، تَمہِ ساتہٕ تہِ کَرِ نہٕ یہِ۔ اور ییٚلہِ أسۍ پَنُن دۄہَس دِمو نا نظر، پنٛنِس دۄہَس، یِم نیٖٹَس خٲطرٕ پرٛپریشَن چھِ آسان کَران، باقیَن ایگزامَن خٲطرٕ چھِ آسان کَران، تِم چھِ وَنان چھِ، اَتھ سۭتۍ تہِ گژھِ نہٕ ٹایم گژھُن ضایع۔ قرآنٕچ تِلاوت کَران صُبحٲے، تِم چھِ کَران تَتھ وقتَس منٛز تِلاوت، تَتھ وقتَس منٛز پَران، ییٚمہِ ساتہٕ کیٛاہ چھُ آسان؟ ییٚمہِ ساتہٕ تِمو ہُہ مۄکلومُت، یُس یِمَن کیٛاہ وَنان، تھوٚکمُت یَتھ منٛز یہِ آسان چھُ۔ نَتہٕ اوس أمِس ساروی کھۄتہٕ محبوٗب وقت کَتھ سۭتۍ دیُن؟ اَتھ دیٖن ہیٚچھنہٕ خٲطرٕ۔ یہِ چھُنہٕ یہِ کٲنٛسہِ مِنت تھاوان کینٛہہ۔ اَسہِ چھُ مقصدٕے یِہوٚے کہِ اَسہِ چھُ دُنیاہَس منٛز یی کَرنہٕ خٲطرٕ آمُت، عبادت کَرنہٕ خٲطرٕ۔ لیکن اَسہِ کیٛاہ کٔر؟ اَسہِ بَنٲے باقٕے مقصد۔ کیریَر ہسا چھُ مےٚ یِتھ پٲٹھۍ۔ ٹھیٖک چھُ، یعنی أکِس اِنسانَس گژھن گولز آسٕنۍ، لیکن یُس اَسہِ بُنیٲدی گول چھُ، سُہ کیٛاہ چھُ؟ أسۍ گژھو رۄبہٕ سٕنٛدۍ فرما بردار بنٛدٕ بَنُن۔ پَتہٕ یِن باقٕے سٲری چیٖز اَتھَس منٛز۔ تۄہہِ چھِ سمجھ یِوان؟ اگر کانٛہہ لیکھان چھُ ماے ایم اِن لایف، سُہ لیکھان ڈاکٹر، انجینئر، فلٲنۍ چیٖز۔ اصلی کیٛاہ چھُ؟ اصلی چھُ اَسہِ مُسلمانن چھِ زندگی ہُنٛد مقصد اللہ تعالیٰ سُنٛد بندگی کرٕنۍ۔ پتہٕ چھِ باقٕے چیٖز تہِ، تِم چھِ پوٚتُس۔ لیکن اَسہِ کیٛاہ چھُ؟ أسۍ، مطلب، تۄہہِ منٛز لیکھِ تہِ وۄنۍ کانٛہہ ٹاپِک، تٔمِس وَنو، ژٕ لیکھ ماے ایم اِن لایف، سُہ وَنہِ، ہے، بہٕ ہسا چھُس یژھان مُسلمان بَنُن، بہٕ ہسا چھُس یژھان عبادت کَرُن رۄبہٕ سُنٛد۔ سُہ آسہِ بٔلۍ زیٚوِ سۭتۍ وَنان۔ پتہٕ آسہِ بیٚیہِ سُہ تی کران، یہِ کران چھُ۔ چھُنہ، وٕنکیٚس چھِنہ اَسہِ موبایل سارنٕے چندس، ییٚلہِ أسۍ وٕنکیٚس گرٕ واتو، أسۍ وٕچھو بیٚیہِ تی موبایلَس پٮ۪ٹھ، یہِ أسۍ وٕچھان چھِ۔ الم یعلم بان اللہ یری، کیٛاہ اکھ اِنسان چھُنہ زانان کہِ اللہ تعالیٰ چھُ أمِس وٕچھان؟ اللہ تعالیٰ چھُنہ آسان ییٚتٮ۪ن مسجد منٛز تہِ چھُ اللہ تعالیٰ وٕچھان، گرِ تہِ چھُنہ وٕچھان، کِنہٕ تَمہِ ساتہٕ چھُنہٕ وٕچھان اللہ تعالیٰ کینٛہہ؟ تیٚلہِ کیٛازِ چھِ أسۍ موبایلَس پٮ۪ٹھ غلط غلط چیٖز وٕچھان؟ وۄنۍ غرض چھُ کہِ یِمو فتنو نِش، یِم اَسہِ آز موبایلہٕ ذٔریعہٕ، موبایل سکریٖن ذٔریعہٕ أمِس یِوان چھِ اور تمام طرفو أمِس فتنہٕ، أمِس آزمٲیشہِ یِوان چھِ، تِمو نِش بچایہِ أکِس اِنسانَس مضبوٗط ایٖمان۔ تِمو نِش بچایہِ أکِس اِنسانَس مضبوٗط ایٖمان۔ اور بیٛاکھ چیٖز، یعنی ٹاپِک شروٗع کرنہٕ برونٛٹھ، سُہ گوٚو بیٛاکھ چیٖز کہِ مےٚ چھُ ناو منظوٗر احمد میٖر۔ کیٛاہ چھُ مےٚ ناو؟ منظوٗر احمد میٖر۔ بہرحال، بہٕ چھُس پرناوان، چھُنہ، یِم تہِ ٲسۍ میٲنۍ درس منٛز وٕچھان، اس لیے یِم ہٮ۪کن مےٚ ؤنِتھ کہِ، یعنی، چوٗنٛکہِ مےٚ نِش ہیٚچھُکھ، اس لیے وَنو اُستاد ہٮ۪کن ؤنِتھ، ہٮ۪کن نہ ؤنِتھ۔ باقٕے ڈاکٹر یُس چھُس نا، سۄ چھَنہٕ دیٖنی ڈگری، سۄ چھِ کۄس؟ سۄ چھِ دُنیٲوی اعتبار۔ اس لیے تَتھ چھُنہٕ کانٛہہ فٲیدٕ وَننَس۔ آو سمجھ؟ گوٚو اس لیے تَمہِ لحاظہٕ، یہِ ما چھِ فضیلت الشیخ، یۄس وَنان چھِ ریاض احمد مدنی صٲب، ہا؟ حفظہ اللہ، سُہ اوس وَنان فضیلت الشیخ چھُ بَنیومُت ییٚتہِ وۄنۍ اَکھ عادت ہیوٗ۔ وَنان تَتھ پٮ۪ٹھ پَزَن نہٕ زیادٕ رَٹٕنۍ کِہیٖنۍ، نَتہٕ چھِ فضیلت الشیخ کَمَن؟ یہِ چھُنہ عبدالرزاق البدر صٲب چھُنہ، تِہِنٛز کِتاب وٕچھِو تُہۍ، تَتھ چھُ آسان لیکھِتھ عبدالرزاق ابن عبد المحسن البدر، تَتہِ چھُنہٕ آسان لیکھِتھ بٕتھِ فضیلت الشیخ، تِم چھِنہٕ پَسنٛد کَران۔ اور بیٚیہِ تِم چھِ اَتھ لایق پٔزی پٲٹھۍ، ییٚلہِ نہٕ اَسہِ کوٚرمُت یہِ چھُ دیٖنی اعتبار کینٛہہ تہٕ اَتھ کَتھ چھُ لیکھُن؟ اور یہِ چھُنہٕ تواضع تہِ کِہیٖنۍ۔ مثال کے طور پر کِندی صٲب زَن آسَن، تِم زَن وَنَن، ہے، مےٚ مَسا ؤنِو، بہٕ چھُس نہٕ فضیلت الشیخ، سُہ گوٚو تِہُنٛد تواضع گوٚو نا، لیکن سون کیٛاہ چھُ؟ یہِ چھِ حقیٖقت۔ آوا سمجھ؟ گوٚو، یہِ چھُ تھاوُن اَتھ مُتعلِق خیال۔ آوا سمجھ؟ اللہ تعالیٰ چھُ ہٮ۪وان کٲم دیٖنَس خٲطرٕ، اللہ تعالیٰ ہیٚیِن دیٖنَس خٲطرٕ کٲم، اَتھ منٛز تھٲوِن اخلاص اللہ تعالیٰ، لیکن علماء چھِ علماء اور باقٕے چھِ باقٕے آسان۔ گوٚو، یہِ چھُ اَسہِ ییٚتٮ۪ن تَران فِکرِ کہِ یعنی یہِ تھاوو أسۍ یاد گۄڈٕنٮ۪تھ، أسۍ گژھو، یعنی ہر کٲنٛسہِ گژھو أسۍ سۄ جاے دِنۍ یۄس تٔمِس جاے، یعنی شوٗبہِ شریعتَس مُطٲبِق۔ چھا ٹھیٖک؟ وۄنۍ یُس اَسہِ کیٛاہ ووٚن؟ اَسہِ ووٚن کہِ ایٖمان ہسا چھُ واریاہ زیادٕ اہم، اس لیے یَتھ منٛز کَرو، یَتھ مُختصر مجلِس منٛز أسۍ ذِکِر کہِ کِتھ پٲٹھۍ کَرِ اَکھ اِنسان ایٖمان پَنُن مضبوٗط، کَم کَم تِم چیٖز چھِ ییٚمہِ سۭتۍ ایٖمان کیٛاہ گژھِ مضبوٗط أکِس اِنسانَس۔ کیٛازِ رسول اللہ علیہ الصلوۃ والسلام فرمووُکھ، "ان الایمان لا یخلق فی جوف احدکم کما یخلق الثوب۔" ایٖمان ہسا چھُ تۄہہِ منٛز کیٛاہ؟ یعنی تُہنٛدِس یَتھ جسمس منٛز، وجوٗدس منٛز تِتھ پٲٹھۍ پرٛون گژھان، یِتھ پٲٹھۍ پَلو چھُ پرٛون گژھان۔ پَلو چھُنہ پرٛون پَتہٕ گژھان۔ اگر وٕنکیٚس یَتھ لَمو یَتھ پَلوَس، یہِ ژھیٚنہِ نہٕ، لیکِن اَکھ وقت ییٚلہِ گژھِ، ییٚلہِ اَتھ لَمو، اَتھ کیٛاہ گژھِ؟ یہِ ژھیٚنہِ فوراً۔ یہِ چھُنہ پرٛون گژھان۔ فرمووُکھ، یِتھَے پٲٹھۍ چھُ یہِ تہِ، یعنی پرٛون گژھان۔ فاسألوا الله أن يجدد الإيمان في قلوبكم۔ فرمووُکھ، رۄبَس مٔنٛگِو کہِ سُہ کَرِ تُہٕنٛدٮ۪ن دِلَن منٛز ایٖمانَس تجدیٖد، نَوٮ۪ر اَنہِ اللہ تعالیٰ تُہٕنٛدٮ۪ن دِلَن منٛز۔ اس لیے اتھ کُن کٔر اسہِ رسول اللہ صلی اللہ علیہ وسلمو رہنمٲیی کہِ اللہ تعالیٰ ہس ٲسۍزیو کیٛاہ کران؟ ایمان چھُ پرون گژھان۔ ایمان چھُ أکِس انسانس منٛز کیٛاہ؟ پرون گژھان۔ یعنی اگر نہٕ یہِ اتھ یہِ غذا دی اتھ ایمانس کِہیٖنۍ، یہِ کیٛاہ گژھِ؟ یہِ گژھِ کمزور دۄہ کھۄتہٕ دۄہ۔ توے فرمو رسول اللہ علیہ الصلوۃ والسلامو کہِ تُہۍ کیٛاہ ٲسۍزیو؟ تُہۍ ٲسۍزیو اللہ تعالیٰ ہس دعا منٛگان، رۄبا اسہِ کر ایمانس منٛز، ان اسہِ بیٚیہِ جدت، ایمانس منٛز ان اسہِ بیٚیہِ نوٮ۪ر۔ اتھ منٛز مِلیو نا اسہِ اشارٕ یِہوٚے کہِ ایمان چھُنہٕ أکسٕے حالتس پٮ۪ٹھ روزان، ایمان چھُنہٕ أکسٕے حالتس پٮ۪ٹھ روزان کِہیٖنۍ، بلکہِ یہِ چھُ کمزور گژھان اگر نہٕ اتھ ایمانس اکھ انسان غذا فراہم کرِ۔ اور ییٚلہِ اکھ انسان، مثال کے طور، اللہ تعالیٰ فرمان سورہ عنکبوتس منٛز، "والذین جاہدوا فینا لنہدینہم سبلنا"، یِم ہسا سانہِ وتہِ منٛز محنت کران، أسۍ چھِ تِمن پننٮ۪ن وتن ہٕنٛز رہنمٲیی کران۔ گوٚو ییٚلہِ أسۍ محنت کرو امہِ خٲطرٕ کہِ سون ایمان گوٚژھ مضبوٗط گژھُن، اللہ تعالیٰ کیٛاہ کرِ؟ اللہ تعالیٰ کرِ أمِس پنُن فضل عطا، رۄب کھولہِ أمِس پنٕنۍ وتہٕ۔ اور رۄب فرماوان، "وَإِنَّ اللَّهَ لَمَعَ الْمُحْسِنِينَ"، بے شک اللہ تعالیٰ چھُ تِمن لُکن سۭتۍ یِم احسان کرن وٲلۍ آسن۔ یِم کیٛاہ آسن؟ یِم پٔرفیکٹلی ہر کانٛہہ عمل کرن وٲلۍ آسن، ہر کانٛہہ عمل بہتریٖن پٲٹھۍ کرن وٲلۍ آسن۔ اور سارنٕے عملن ہٕنٛز بُنیاد ییٚلہِ کتھ پٮ۪ٹھ چھِ؟ ایٖمانس پٮ۪ٹھ۔ گوٚو أسۍ گژھو خیال تھاوٕنۍ کہِ سون ایٖمان تہِ کیٛاہ گوٚژھ بنُن؟ بہتریٖن مضبوٗط ایٖمان گوٚژھ بنُن۔ گوٚو اس لیے یہِ چھُ اَسہِ اَتٮ۪ن تران فِکرِ۔ اور یِتھے پٲٹھۍ چھِ أسۍ وٕچھان عمر بن الخطاب رضی اللہ عنہ، تِمن متعلق چھُ آمُت، تِمو فرموو اَکہِ ساتہٕ، ٲسۍ تِم پننٮ۪ن سٲتھیَن فرماوان، فرمووُکھ، "ہلموا، ہے ؤلِو سا یوٗرۍ، نزدد ایمانا، أسۍ سا بڑاوو تانۍ کیٛاہ؟ ایمان۔ أسۍ بڑو کتھ منٛز؟ ایمانس منٛز۔" یِتھے پٲٹھۍ بیٚیہِ جایہِ چھُ آمُت، تِم ٲسۍ فرماوان، "قم بنا نزداد ایمانا، ہے ؤلِو اَسہِ نِش بِہِو، ہاں، أسۍ کرو کیٛاہ؟ یعنی اَسہِ سۭتۍ روٗزِو، أسۍ کرو ایمان پنُن کیٛاہ؟ بڑاو۔" سلف کیٛاہ ٲسۍ مٕتۍ چھِ کران؟ یِتھ پٲٹھۍ امام بخاری صٲب چھِ ونان، تِم ٲسۍ ونان، "اجلس بنا نؤمن ساعة"، بِہِو اَسہِ سۭتۍ، أسۍ اَنو کینٛژھس ٹایمس کیٛاہ اَنو؟ ایمان اَنو أسۍ، یعنی ایمان کرو مضبوٗط أسۍ۔ گوٚو سلف ٲسۍ، أسۍ چھِنہ سلفن ہٕنٛدِس منہجس پٮ۪ٹھ پکان، چھِنہ پکان؟ سلفن ہُنٛد منہج چھُ یہِ تہِ کہِ تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ ایمان ہُرراونہٕ خٲطرٕ مجالس قائم۔ اور بلکہ حسن بصری صٲبس متعلق چھُ آمُت، حسن بصری رحمۃ اللہ علیہ، اکھ گٔے نا تِم ٲسۍ درس و تدریس کران، فقہٕکۍ مسائل ونان اور باقٕے، ہاں، وضوٗہٕکۍ مسائل، طہارتٕکۍ مسائل، زکوٰتٕکۍ مسائل۔ کینٛہہ مجلس آسہٕ حسن بصری صٲبس تِم آسان یِم تِم گرس منٛز کران ٲسۍ، ییٚتہِ نہٕ فقہی سوال ٲسۍ گژھان، تتہِ ٲسۍ صرف کتھ متعلق گژھان سوال؟ ایمان کِتھ پٲٹھۍ بڑاوو، آخرتس متعلق۔ اگر تتہِ کرِ ہا نا کانٛہہ بدل کانٛہہ سوال فقہس متعلق یا مسائل متعلق، حسن بصری صٲبس اوس شرارت کھسان تمہِ وِزِ۔ سُہ اوس ونان، یہِ چھنہٕ وٕنکیٚس سۄ مجلس۔ گوٚو تِم ٲسۍ کیٛاہ، لُکن ٲسۍ تِم علم ہیٚچھناوان، مسائل ہیٚچھناوان، لیکن کینٛہہ مجلس آسہٕ تِم آسان یتھ منٛز تِم پنُن ایمان مضبوٗط ٲسۍ بناوان۔ کیٛازِ تیٚلے روزن ہُم علمی مجلس تہِ اور باقٕے مسائلن ہٕنٛز مجلس تہِ روزن تیٚلے، ییٚلہِ کیٛاہ أسۍ گۄڈٕ، ییٚلہِ أسۍ ایمان پنُن مضبوٗط کرو۔ گوٚو سلفن ہُنٛد منہج چھُ یہِ تہِ کہِ تِم کیٛاہ ٲسۍ کران؟ تِم ٲسۍ پنُن ایمان مضبوٗط کرنہٕ خٲطرٕ بیٚہوان اکھ أکِس سۭتۍ، تِم چیٖز ذِکِر کران ییٚمہِ سۭتۍ ایمان کیٛاہ گژھِ؟ ییٚمہِ سۭتۍ ایمان مضبوٗط گژھِ۔ اور أسۍ چھِ وٕچھان کہِ ابو الدرداء رضی اللہ عنہ، تِمن نِش چھِ آمٕژ روایت، فرماوان ابو الدرداء، "من فقہ العبد"، ونان أکِس بندٕ سٕنٛدِ فہمہٕ منٛز ہسا چھُ یہِ، "ان یعلم امزداد هو ام منتقص"، کہِ یعنی بندٕ سٕنٛدِ فہمہٕ منٛز چھُ یہِ، بندٕ چھُ یِوان تیٚلہِ ماننہٕ یہِ ہسا چھُ فہمہٕ وول، ییٚلہِ یہِ زانان آسہِ، یہِ گژھِ زانُن کہِ بہٕ چھُسا بڑان دۄہ کھۄتہٕ دۄہ کِنہٕ کم چھُس گژھان۔ "ومن فقہ العبد ان یعلم نزغات الشیطان أنى تأتیہ"۔ اور بیٚیہِ چھُ بندٕ سُنٛد فہم یہِ تہِ کہِ أمِس گٔژھ پتہ آسٕنۍ شیطان کپٲرۍ چھُ مےٚ کیٛاہ، شیطان سُنٛد حملہٕ، شیطان کپٲرۍ چھُ مےٚ جپٹہٕ اَتھ ایٖمانس ماران۔ وَنان یہِ چھُ، اگر تۄہہِ وٕچھُن چھُو فہمہٕ وول شخص، اگر وٕچھُن چھُو فہم تھاوَن وول، ڈیٖپ انڈرسٹینڈنگ تھاوَن وول شخص چھُ، تٔمِس کیٛاہ آسہِ؟ سُہ آسہِ ہمیشہِ فِکرِ منٛز کہِ میون ایٖمان چھا گژھان ہُران کِنہٕ میون ایٖمان کیٛاہ چھُ گژھان؟ کم گژھان۔ یہِ چھُ وَنان ابو الدرداء رضی اللہ عنہ۔ اور بیٚیہِ چھُنہ یہِ سون عقیٖدٕ، اہل سنہ والجماعتُک عقیٖدٕ کیٛاہ چھُ؟ سٲنِس عقیٖدس منٛز چھُ اکھ چیٖز یِوان، سُہ گوٚو الایمان یزید و ینقص۔ ایمان چھُ بڑان تہِ اور ایمان کیٛاہ چھُ؟ کم تہِ گژھان۔ یہِ چھُنہ سون عقیٖدٕ؟ اور یہِ اوس وَنان شیخ عبدالرزاق البدر صٲب، أسۍ چھِ پران آز اکھ کِتاب، المقالۃ المفیدہ چھُ تَتھ ناو، سُہ چھِ بڑٕ اَصٕل کِتاب۔ تَتھ منٛز چھُ لیکھان أکِس جایہِ شیخ عبدالرزاق البدر صٲب وَنان، عقیٖدٕ یُس چھُنہ آسان، عقیٖدٕ، أسۍ چھِنہ عقیٖدٕ ہیٚچھناوان، الاصول الثلاثہ، القواعد الاربعہ، کشف الشبہات، کتاب التوحید اور باقی، ہاں، العقیدۃ الواسطیہ، یہِ چھُنہ عقیٖدٕ، یِم چھِ کِتاب۔ وَنان عقیٖدٕ نسا چھُنہٕ اکھ متن یُس تُہۍ پران چھِو تہٕ مۄکلیو۔ چھِنہ أسۍ پَران، یہِ کِتاب تہِ مۄکلٲو، یہِ کِتاب تہِ مۄکلٲو، یہِ کِتاب۔ عقیٖدٕ چھُنہٕ آسان مۄکلاونہٕ خٲطرٕ کینٛہہ، بلکہِ یہِ أسۍ عقیٖدٕ ہیٚچھو، سُہ گژھو أسۍ کیٛاہ؟ ایبزارب کَرُن، سُہ گژھو أسۍ جذب کَرٕنۍ اور تَتھ مُطٲبِق چھِ اَسہِ پَنٕنۍ زندگی گُزارٕنۍ۔ چھُنہ؟ أسۍ کیٛاہ چھِ مگر وَنان؟ أسۍ وَنان، اَسہِ مۄکلو الاصول الثلاثہ تہِ۔ اچھا، ژےٚ کوٗتاہ توکُل آیہِ پوٚتُس رۄبَس پٮ۪ٹھ، ییٚلہِ ژےٚ الاصول الثلاثہ پوٚرُتھ؟ تَتھ منٛز چھُنہ توکُلَس تہِ لیکھِتھ، توکُل ہسا چھِ عبادت۔ ژےٚ کوٗتاہ خوف اوسُے اللہ تعالیٰ سُنٛد، ژےٚ کۭژاہ اُمید گٔیے پٲدٕ، ییٚلہِ ژےٚ الاصول الثلاثہ پوٚرُتھ؟ ٹھیٖک چھا؟ گوٚو، عقیٖدٕ چھُنہٕ متن کینٛہہ، ٹیکسٹے یوت کینٛہہ، یُس اکھ اِنسان پَرِ اور بس أمۍ ترٛوو یہِ۔ نہ، عقیٖدٕ چھُ کیٛاہ أمِس؟ یعنی أمۍ سُنٛد ورلڈ وِو گژھِ پوٚتُس اَمے اعتبار بَنُن۔ مثال، ایتھیسٹ چھُ زَن آسان کانٛہہ، یُس نہٕ مانٲنی چھُ کینٛہہ، وَنان یَتھ کایناتَس پَتہٕ کَنہِ چھُنہٕ، یہِ چھُنہٕ بَناومُت کٲنٛسے۔ کریٹر نسا چھُنہٕ کِہیٖنۍ۔ سُہ چھُ وٕچھان، اس لیے سُہ وٕچھِ نا دُنیاہَس تَمے اعتبار۔ سُہ چھُ وَنان، دُنیا چھُ مَزٕ کَرنہٕ خٲطرٕ، دُنیا چھُ عٲش وٕڑاونہٕ خٲطرٕ، ییٚمِس یہِ خۄش گژھِ، سُہ کٔرِن سُہ تہِ۔ گوٚو، یُس أکِس اِنسانَس أنٛدرٕ چھُنہ آسان عقیٖدٕ، یُس سُہ مانان چھُ آسان، تٔمِس بِلیٖف سِسٹَم یُس تٔمِس آسان چھُ، سُہ چھُ پَتہٕ دُنیاہَس تَمے اعتبار وٕچھان۔ چھُنہ، کیپٹلسٹس وٕچھان پننہِ اعتبار، کیپٹلسٹ وَنان بَنٲیِو مال، اور سوشلسٹ وٕچھان پننہِ اعتبار، تِم وَنان کیٛاہ؟ یِتھ پٲٹھۍ أسۍ رشیاہَس منٛز اوس تَمہِ ساتہٕ، USSRس منٛز۔ یِتھَے پٲٹھۍ یُس وۄنۍ مُسلمان آسہِ، ییٚلہِ أسۍ عقیٖدٕ پَران چھِ، أسۍ چھِ وَنان کہِ اللہ تعالیٰ ہسا چھُ، ان اللہ ربنا، بے شک سون اللہ تعالیٰ ہسا چھُ سون رۄب، چھُنہ أسۍ وَنان؟ ییٚلہِ أسۍ یہِ چیٖز پَران چھِ، أسۍ کِتھ کٔنۍ وٕچھو؟ أسۍ وٕچھو دُنیاہَس بدل أکہِ انداز۔ أسۍ چھِ وَنان کہِ دُنیا ہسا چھُ، یَتھ چھُ بَناوَن وول، اور تٔمۍ بَناوَن وٲلۍ چھُنہٕ یہِ بَنومُت حِکمت روٚستُے یہِ دُنیا، بلکہِ یُتھُے یہِ دُنیا ختم گژھِ، اَمہِ پَتہٕ ہسا چھُ اللہ تعالیٰ ہَس نِش اَسہِ کیٛاہ گژھُن؟ کھڑا گژھُن اور اَسہِ چھِ جواب دِہی۔ اس لیے ییٚلہِ اَسہِ ایٖمان چھُ کہِ مرنہٕ پَتہٕ چھُ بیٚیہِ واپَس زِندٕ گژھُن، أسۍ گُزارو تِتھَے پٲٹھۍ زندگی۔ أسۍ گُزارو کِتھ پٲٹھۍ زندگی؟ تِتھَے پٲٹھۍ، تَمے آیہِ۔ گوٚو اس لیے یُس سون عقیٖدٕ چھُ آسان، یِہوٚے چھُ اَسہِ، أسۍ کَمہِ اعتبار چھِ یَتھ دُنیاہَس وٕچھان، أسۍ کیٛاہ تھاٹ چھِ یَتھ دُنیاہَس مُتعلِق تھاوان، سُہ چھُ تَتھ ڈِسایڈ کران۔ ٹھیٖک چھا؟ اور امام احمد رحمۃ اللہ علیہ آو سوال کرنہٕ کہِ ایٖمان چھِ حظ بڑان تہٕ کم گژھان؟ امام احمدس پرٛژھُکھ۔ وَنان تِمو ووٚن، آ، ایٖمان چھُ بڑان، حتیٰ کہِ یہِ چھُ واتناوان ستن آسمانن ہیوٚر، تیوٗتاہ بڑان چھُ یہِ۔ اور ایٖمان چھُ تیوٗتاہ کم گژھان، یہِ چھُ واتان کوٚت؟ بۄن زٔمیٖن چٮ۪ن گہرٲیین منٛز۔ اس لیے ایٖمان چھُ کم، یعنی یہِ چھُ سون عقیٖدُک مسلہٕ۔ ییٚلہِ اَسہِ وۄنۍ یہِ عقیٖدُک مسلہٕ چھُ کہِ أسۍ عقیٖدٕ کیٛاہ گوٚو؟ یہِ چھِ آسان یِتھَے پٲٹھۍ ہوٲیی کَتھٕ، اَتھ چھِ دلائل پَتہٕ کَنۍ۔ گوٚو ایٖمان چھُ بڑان تہِ، ایٖمان چھُ کم تہِ گژھان۔ یزید بالطاعة و ینقص بالمعصیة، چھُنہ؟ اطاعت کرنہٕ سۭتۍ چھُ ایٖمان بڑان اور نافرمٲنی سۭتۍ چھُ ایٖمان کیٛاہ گژھان؟ کم گژھان۔ اس لیے ییٚلہِ ایٖمان کم گژھان چھُ، تیٚلہِ کیٛاہ چھُ؟ یہِ تہِ چھُ اَسہِ تقاضہٕ کران کہِ أسۍ گژھو کوٗشِش کرٕنۍ، أسۍ گژھو تِم چیٖز کرٕنۍ یِمو سۭتۍ سون ایٖمان کیٛاہ گژھِ؟ ایٖمان سون بڑِ، اور تِمو چیٖزو نِش گژھو أسۍ پتھ روزٕنۍ، یِمو سۭتۍ سون ایٖمان کیٛاہ گژھِ؟ کم گژھِ۔ چھُنہ یِمن چیٖزن ہُنٛد خیال تھاوُن؟ اس لیے أسۍ وٕچھو تِم چیٖز یِمو سۭتۍ سون ایٖمان کیٛاہ گژھِ؟ یِمو سۭتۍ سٲنِس ایٖمانس منٛز ہُرٮ۪ر گژھِ۔ اور تَتھ منٛز چھُ گۄڈٕنیُک چیٖز، ییٚمہِ سۭتۍ ایٖمان بڑِ أکِس اِنسانس، سُہ گوٚو تعلم العلم النافع، نفع بخش علم حٲصِل کرُن۔ نفع بخش علم حٲصِل کرُن، اَمہِ سۭتۍ بڑِ أکِس اِنسانس ایٖمان۔ کیازِ اللہ تعالیٰ فرماوان چھُ، وَإِذَا مَا أُنزِلَتْ سُورَةٌ، ییٚمہِ ساتہٕ تہِ سوٗرٕ کانٛہہ نازِل گژھان چھُ، فَمِنْهُم مَّن يَقُولُ أَيُّكُمْ زَادَتْهُ هَٰذِهِ إِيمَانًا، یِمو منٛز چھِ وَنان، یِمو مُنافِقَنو منٛز أڑۍ، ہے، تۄہہِ منٛز کٔمِس بڑیو اَمہِ سۭتۍ ایٖمان؟ یُتھُے سوٗرٕ کانٛہہ نازِل گژھان چھُ، یِم چھِ وَنان اَکھ أکِس مذاق حظ کران، ہے، کٔمِس بڑیو اَمہِ سۭتۍ ایٖمان؟ رۄب فرماوان، فَأَمَّا الَّذِينَ آمَنُوا فَزَادَتْهُمْ إِيمَانًا۔ یِم ایٖمان وٲلۍ چھِ، تِمن چھُ یہِ سوٗرٕ نٲزِل گژھُن کتھ منٛز بڑاوان؟ ایٖمانس منٛز۔ اتہِ کیٛاہ توٚر فِکرِ؟ سوٗرٕ چھُنہ یہِ سوٗرٕ، سوٗرٕ کمِکۍ ٲسۍ نٲزِل گژھان؟ قرآنٕکۍ۔ اور علم کُس چھُ؟ علم چھُنہ قرآنٕے۔ اس لیے ییٚلہِ قرآنُک کانٛہہ سوٗرٕ اوس نٲزِل گژھان، رۄب فرماوان، ایٖمان والٮ۪ن چھُ امہِ سۭتۍ ایٖمانس منٛز کیٛاہ گژھان؟ ہُرٮ۪ر گژھان۔ گوٚو اتہِ کیٛاہ توٚر فِکرِ؟ علمِ نافعٕچ بُنیاد کتھ منٛز چھِ؟ قرآنس منٛز۔ گوٚو قرآن سۭتۍ چھُ رۄبن فرموو کہِ قرآن نٲزِل گژھنہٕ سۭتۍ چھُ ایٖمانس منٛز ہُرٮ۪ر گژھان۔ گوٚو اس لیے اتہِ کیٛاہ توٚر اَسہِ پانے فِکرِ؟ اگر أسۍ پننِس ایٖمانس منٛز ہُرٮ۪ر چھِ یژھان کرُن، تیٚلہِ کیٛاہ چھُ؟ تیٚلہِ چھُ قرآن پرُن، تیٚلہِ چھُ سُنت پرُن، تیٚلہِ چھُ علمِ نافع حٲصِل۔ اور بلکہِ رۄبن فرموو، افلا یتدبرون القرآن ام علی قلوب اقفالها۔ یِم چھِنہ تدبر کران قرآنس پٮ۪ٹھ کِہیٖنۍ، غور و فکر کران قرآنس پٮ۪ٹھ کِہیٖنۍ، کِنہٕ یِہنٛدٮ۪ن دِلن چھِ قُلُف لٔگمٕتۍ۔ رۄب فرماوان، گوٚو یُس نہٕ قرآنس پٮ۪ٹھ غور و فکر کرِ کِہیٖنۍ، یُس نہٕ علمِ نافع اَمہِ قرآنُک حٲصِل کرِ کِہیٖنۍ، رۄب فرماوان چھُ کہِ تِہنٛدِس دِلس کیٛاہ چھُ آسان؟ تٔمِس چھِ قُلُف آسان لٔگمٕتۍ۔ سُہ چھُ خٲرو نِش، تمام خٲرو نِش بنٛد آسان آمُت تھاونہٕ، یُس نہٕ علمِ نافع حٲصِل کرِ۔ علمِ نافع یعنی قرآن و سُنتُک علم یُس نہٕ حٲصِل۔ اَسہِ قرآن چھےٚ نا رۄب سٕنٛز کِتاب؟ چھا کِنہٕ کِہیٖنۍ؟ یہِ کٔمِس پٮ۪ٹھ چھےٚ نازِل گٔمٕژ؟ محمد صلی اللہ علیہ وسلم پٮ۪ٹھ۔ یہِ کُہُنٛد کلام چھُ؟ یہِ چھُ اللہ تعالیٰ ہن کلام کوٚرمُت اور جبریل علیہ الصلوۃ والسلامن بوٗز یہِ کلام۔ اللہ تعالیٰ ہن چھُ یہِ کلام کوٚرمُت حرفو اور آوازِ سان، یِتھ پٲٹھۍ تٔمۍ سٕنٛدِس شانس لایق چھُ۔ اور جبریل علیہ الصلوۃ والسلامن بوٗز اور تٔمۍ واتنوو کٔمِس تام؟ رسول اللہ صلی اللہ علیہ وسلم تام۔ چھُنہ؟ گوٚو یہِ چھُ رۄبہٕ سُنٛد کلام۔ اچھا، وۄنۍ زن پرٛژھو بہٕ تۄہہِ سوال۔ اللہ تعالیٰ فرماوان چھُ، افلا یتدبرون القرآن ولو كان من عند غير الله لوجدوا فيه اختلافا كثيرا۔ رۄب فرمان، ہے، یِم چھِنہ تدبر کران قرآنس پٮ۪ٹھ کینٛہہ۔ اگر ہسا یہِ اللہ تعالیٰ ہس بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِ طرفہٕ آسہِ ہا، تیٚلہِ ہسا لبہٕ ہن اتھ منٛز یِم واریاہ زیادٕ اختلاف۔ اختلاف مطلب أکِس جایہِ آسہِ ہا رۄب اکھ فرماوان، بیٚیِس جایہِ آسہِ ہا تتھ مخالفت۔ کنٹرڈکشن، یِتھ پٲٹھۍ بایبلس منٛز چھِ کنٹرڈکشنز، چھِنہ؟ کنٹرڈکشنز مطلب تضادات پانہٕ ؤنۍ۔ چھُنہ؟ کٲنٛسہِ وَنو تۄہہِ منٛز، ہے، کٔژ نفر ٲسۍ آمٕتۍ راتھ سالس؟ سُہ وَنہِ 10 نفر۔ پتہٕ یُس گٲنٛٹہٕ گٔژھِتھ وَنوس، کٔژ نفر ٲسۍ؟ سُہ وَنہِ 20 نفر۔ پتہٕ یہِ بیٚیہِ گٲنٛٹہٕ گٔژھِتھ وَنوس، کٔژ نفر؟ سُہ وَنہِ 40 نفر۔ پتہٕ یہِ بیٚیہِ گٲنٛٹہٕ گٔژھِتھ وَنوس، کٔژ نفر؟ سُہ وَنہِ کٕہٕنۍ۔ اتھ منٛز کیٛاہ گوٚو؟ گوٚو نا تضاد۔ اللہ تعالیٰ فرماوان، یِم چھِنہ تدبر کران قرآنس پٮ۪ٹھ کِہیٖنۍ، غور و فکر چھِنہ کران قرآنس پٮ۪ٹھ کِہیٖنۍ۔ اگر یہِ رۄب سٕنٛدِ بغٲر بیٚیہِ کٲنٛسہِ ہٕنٛدِ طرفہٕ آسہِ ہا، اتھ منٛز آسان کیٛاہ تیٚلہِ؟ کنٹرڈکشنز آسان اتھ منٛز، تضادات آسان تتھ منٛز۔ گوٚو اس لیے یہِ چھُ کٔمۍ سٕنٛدِ طرفہٕ؟ رۄب سٕنٛدِ طرفہٕ۔ اس لیے اتھ منٛز چھِنہٕ اختلافات، چھِنہٕ اتھ منٛز کنٹرڈکشنز، یہِ چھُنہٕ ٹکراوان، امیُک قرآنُک اوٚڑ حصہٕ چھُنہٕ باقیس حصس سۭتۍ ٹکراوان کِہیٖنۍ۔ چھا اتھ منٛز کِنہٕ نہ؟ تضادات چھا قرآنس منٛز؟ ما چھِ؟ یہِ کیٛازِ چھِو تُہۍ ونان اتھ منٛز چھِنہٕ تضادات کِہیٖنۍ؟ کیٛازِ کہِ اَسہِ چھُ ایٖمان اتھ پٮ۪ٹھ کہِ اتھ منٛز چھِنہٕ کنٹرڈکشنز۔ اکھ گوٚو ایٖمان آسُن، بیٛاکھ گوٚو ورقہٕ ورقہٕ قرآن کیٛاہ مصحف پھِرُن اور تدبر کرُن اور تفسیٖر پرٕنۍ اَمِکۍ، پتہٕ علی وجہ البصیرہ ونُن کہِ مےٚ ہسا پوٚر ییٚمہِ جلدٕ پٮ۪ٹھ یتھ جلدس تام یہِ سورُے قرآن، مےٚ ہسا لوٚب نہٕ اتھ منٛز کانٛہہ کنٹرڈکشنز۔ اَسہِ نَے پوٚرمُتُے چھُنہٕ۔ تَلہ مےٚ ؤنِو تُہۍ، احسن البیان کٔمۍ چھُ اَسہِ منٛز پوٚرمُت اَکہِ جلدٕ پٮ۪ٹھ بیٚیِس جلدس تام؟ احسن البیان چھُنہ گۄڈٕنیُک، یعنی لۄکُٹ تفسیٖر۔ اَسہِ منٛز کٔمۍ چھُ پوٚرمُت سُہ اَکہِ جلدٕ پٮ۪ٹھ بیٚیِس جلدس تام؟ ییٚکیٛاہ یِمو لۄکٹیو، یِم آسان، أڑۍ چھِ پران ناولز، ونان، ہاں، ناولن چھِ أسۍ کران 10 10 ریویژن، چھِنہ أڑۍ، تُہۍ چھِو تھٲومٕتۍ اللہ تعالیٰ ہن محفوٗظ تَمہِ نِش أڑۍ، ہاں؟ أڑۍ چھِ گژھان خۄش، اَسہِ پوٚر فلٲنۍ ناول، فِستٲنۍ ناول، لیکن احسن البیان چھُنہٕ أمۍ اَکہِ کورٕ پٮ۪ٹھ بیٚیِس کورس تام پوٚرمُت۔ یِہوٚے چھُنہ لۄکُٹ ہیوٗ، چلو کم سے کم احسن البیان نہٕ کینٛہہ، ہُہ چھُنہ سُہ تفہیم الفرقان، صلاح الدین یوسف صٲبُن، ہاں؟ چھُنہ سُہ وٲڈ ٹُو وٲڈ ٹرانسلیشن یۄس چھِ، سُہ کٔمۍ چھُ پوٚرمُت کور ٹُو کور؟ أسۍ چھِ ماہِ رمضانس منٛز تہِ کران کیٛاہ؟ تِلاوت، ثواب زینان۔ ٹھیٖک چھُ، اللہ تعالیٰ دِیہِ أکِس أکِس حرفس 10 10 نیکی، دِیہِ نا؟ لیکن وۄنۍ چھُنہ ماہِ رمضان یِنہٕ وول، أسۍ تھاوو نا پننہِ جایہِ ٹایم ٹیبل، بہٕ ہسا کرٕ قرآنس زٕ ریویژن مثال کے طور پر، اور یِمن 10 سوٗرن ہسا پرٕ بہٕ معنی تہِ، اور یتھ أکِس سوٗرس ہسا پرٕ بہٕ تفسیٖر تہِ۔ چھُنہ ٹھیٖک؟ یا پننٮ۪ن مساجدن منٛز کرو أسۍ کیٛاہ؟ درسِ قرآن۔ چھُنہ ماہِ رمضانس منٛز أکِس اِنسانس یِم چیٖز کرٕنۍ؟ وٕنکیٚس چھُنہ، غرض چھُ کہِ أسۍ نہ چھِنہٕ پرٲنی، أسۍ کتہِ چھِ پران؟ أسۍ چھِنہٕ پرٲنی قرآن۔ کینٛہن مساجدن منٛز چھِ ییٚتہِ، ہاں، بہٕ چھُس یپٲرۍ آسان واریاہ، تہٕ تِم چھِ کران ہُتہِ شِرپورِ، ہاں، تِمن چھُ آسان کھۄفتن پتہٕ احسن البیان، سُہ اوس غالباً ونان، اَسہِ چھُ ترٛیٚیِم ریویژن احسن البیانس، تِم چھِ کھۄفتن پتہٕ پران 10، 15، 15 مِنٹن۔ تِموٕے منٛز حظ اکھ ییٚتٮ۪ن پران احسن البیان پٮ۪ٹھ۔ تۄہہِ سمجھ یِوان؟ أسۍ نہ چھِنہٕ پرٲنی قرآن۔ أسۍ چھِ ونان، اتھ منٛز چھِنہٕ اختلافات کِہیٖنۍ، کیٛازِ یہِ کٔمۍ سٕنٛز کِتاب چھِ؟ رۄبہٕ سُنٛد کلام چھُ یہِ۔ لیکن علی وجہ البصیرہ گوٚو بدل، چھُنہ؟ اکھ گوٚو ایٖمان آسُن، بیٛاکھ گوٚو کیٛاہ پوٚتُس؟ پٔزۍ پٲٹھۍ وٕچھُن۔ یِتھ پٲٹھۍ ابراہیم علیہ الصلوۃ والسلام کیٛاہ ووٚن؟ رب ارنی کیف تحیی الموتی، اے میانہِ رۄب، مےٚ ہاو مۄردٕ کِتھ پٲٹھۍ کٔرِوُکھ تُہۍ زِندٕ۔ تہٕ رۄبن فرمووُس، اولم تؤمن، تُہۍ چھِو نا ایٖمان تھاوان؟ تٔمۍ ووٚن، بلی ولکن لیطمئن قلبی، اہن حظ، کیٛازِ؟ مےٚ چھُ ایٖمان، لیکن میٲنِس دِلس گژھِ ہا اطمینان۔ گوٚو غرض چھُ، اَسہِ چھُ ایٖمان کہِ قرآنس منٛز چھِنہٕ اختلافات، یہِ چھُنہٕ ٹکراوان اکھ أکِس سۭتۍ کِہیٖنۍ، لیکن سُہ گوٚو ایٖمان۔ بیٛاکھ کیٛاہ گوٚو؟ پتہٕ پٔزی پٲٹھۍ وٕچھُن کہِ اتھ منٛز چھِنہٕ پٔزی پٲٹھۍ اختلافات۔ ما چھِ أسۍ پران؟ گوٚو اس لیے ییٚلہِ أسۍ قرآن پرو، امہِ قرآن سۭتۍ ییٚلہِ أسۍ علمِ نافع حٲصِل کرو، قرآن و سنتٕے چھُ علمِ نافع۔ یُس تہِ علم قرآن و سنتس سۭتۍ ٹکراوان آسہِ اور ییٚمہِ علمہِ نِش قرآن و سنتس منٛز منع آو، سُہ چھُ غیر نافع علم۔ آز چھِ ییٚتہِ کَوکُن، أڑۍ چھِ ہیٚچھان جادوُک علم، چھِنہ ہیٚچھان؟ أسۍ ہمساین کِتھ پٲٹھۍ کرو جود؟ حالانکہ جادو یُس کرِ اور کرنایہِ، سُہ چھُ کٲفِر گژھان، سُہ چھُ دایرِ اسلام منٛزٕے خٲرج گژھان۔ یُس جادو کرِ، سحر چھِنہ کران؟ أڑۍ ہیٚچھان پامسٹری، چھِنہ یِم لڑکہٕ آسان، یہِ ژےٚ چھے یپٲرۍ یہِ ریٚکھ، ہاں، ژےٚ کٔژ خانٛدر کرنے، چھِنہ یپٲرۍ چھِ ژےٚ ییٖتیٛاہ ییٖتیٛاہ آمٕتۍ، اتھ کٔژ خانٛدر، چھِنہ أڑۍ ونان؟ مطلب، یِم چھِ آسان دربدری کران، یِم لڑکہٕ کورِ آسان دربدری کران، یہِ لڑکہٕ چھُ ونان کورٮ۪ن، بہٕ وٕچھو تۄہہِ قٕسمت۔ حالانکہ رسول اللہ علیہ الصلوۃ والسلام فرموو، امہِ تۄہہِ خٲطرٕ چھُ بہتر تۄہہِ ٹھاسنو کلس کِلۍ، امہِ کھۄتہٕ کہِ تُہۍ لٲگِو کٲنٛسہِ غیر محرمس اتھٕ۔ کِلۍ ٹھاسن أکِس انسانس کلس، اگر کٲنٛسہِ کیُل ٹھاسن کلس پٮ۪ٹھ، رٹنس کلس پٮ۪ٹھ کیُل پتہٕ ٹھاسنس، کرٮ۪کھ امہِ سۭتۍ کٲڑۍ وٲڑۍ ختم گژھان؟ رسول اللہ علیہ الصلوۃ والسلام فرموو، یہِ چھُ بہتر کمہِ کھۄتہٕ کہِ تُہۍ لٲگِو کٲنٛسہِ کٔمِس؟ غیر محرمس اتھٕ۔ اور یہِ چھُ ونان کیٛاہ، بہٕ وٕچھو تۄہہِ قٕسمت، وٕچھو بہٕ تۄہہِ۔ ہیٚچھان چھُ یہِ پامسٹری اور ہیٚچھان چھُ یہِ باقٕے۔ آز چھُنہ ہیٚچھان، ہُہ چھُنہ ونان کہِ بہٕ زینہٕ کیٛاہ، فوراً ہسا زینہٕ بہٕ پونٛسہٕ کٔژَن تام دۄہن منٛز، چھُنہ؟ یہِ چھُ زار گِنٛدان، أمِس چھِ ونان وۄنۍ کیٛاہ، یہِ گوٚو مہذب زار گِنٛدن وول۔ اوٚتام تام ٲسۍ یِمن ونان یِم چھِ زٲرۍ، چھِنہ؟ سٲری ٲسۍ یِمن نِچہِ نظرِ وٕچھان، ہا، أمِس، یِم ہا چھِ زار گِنٛدان۔ آز چھِ وۄنۍ کم۔ برونٛٹھ ٲسۍ زار گِنٛدان کم، لڑکے یوت ٲسۍ نا گِنٛدان، مردٕے یٲتۍ۔ زنہِ خبر کُنہِ علاقس منٛز ما آسان زنہِ تہِ گِنٛدان، لیکن آز کیٛاہ چھِ وۄنۍ؟ آز چھُ أتھی موبایلسٕے پٮ۪ٹھ۔ مےٚ چھُ منٛزٕ یِوان، کانٛہہ ہیٚکہِ ضروٗرت منٛز تہِ ٲسِتھ، منٛزٕ چھِ یِوان میسیج مےٚ، مولوی صٲب، مےٚ کٔرۍتو حظ رۄپیہِ 1000 ٹرانسفر، بہٕ دِمو صُبحس تۄہہِ فوراً۔ مےٚ چھِنہ پتہ وۄنۍ آز کیٛاہ چھُ گژھان۔ آز ما چھِ چِٹھۍ تہِ کران، منٛزٕ آسان تَتہِ لیکھِتھ کلہٕ دادیُک دوا تہِ۔ مےٚ چھِنہ وۄتھان وۄنۍ اَتھ پٮ۪ٹھ کیٛاہ چھُ لیکھِتھ، مےٚ چھِ تران فِکرِ یہِ چھُ گڑبڑ کیٛاہ تام۔ یہِ کیٛاہ چھُ وَنان؟ یہِ چھُ وَنان، وۄنۍ چھُ مےٚ ہور وۄنۍ 1000، بہٕ ہٮ۪مہٕ مولوی صٲبَس منٛز 1000، بہٕ زینہٕ راتسٕے منٛز لَچھ رۄپیہِ۔ أمِس چھَنہٕ پَیی کہِ تَتھ کۭتیٛاہ نفر چھِ پَتہٕ کَنۍ چلاوان آسان تَتھ گیمہِ۔ یہِ کیٛازِ زینہِ نہٕ کَرور رۄپیہِ، یہِ کیٛازِ زینہِ نہٕ اَربہٕ بوٚد، توتہِ چھُ یہِ حرام۔ آ سمجھ؟ ٹیسٹ چھُ أتھۍ منٛز آسان، ژٕ زینکھا حرام ذٔریعہٕ کِنہٕ ژٕ زینکھ کَمہِ ذٔریعہٕ؟ حلال ذٔریعہٕ۔ یِہوٚے چھُنہ، "لِیَبْلُوَكُمْ أَيُّكُمْ أَحْسَنُ عَمَلًا"۔ گوٚو غرض چھُ یِمن زارس اور باقین باقین چیٖزن منٛز چھُ اکھ انسان گژھان، یِمن حرام کٲری منٛز چھُ اکھ انسان گژھان۔ گوٚو علمِ نافع، بہٕ اوسُس وَنان کہِ علمِ نافع کُس چھُ؟ سُہ گوٚو قرآن و سُنتُک علم۔ کانٛہہ نفر چھُ وۄنۍ ہیٚچھان یِہوٚے، چھُنہ؟ الگورِدم ہسا ہیٚچھِ بہٕ، کِتھ کٔنۍ چھُ کٲم کران یہِ انٹرنیٹ۔ چھُنہ آسان سُہ ایروپلین ہسا چھُ پیٚٹھۍ کِنۍ وٕڑان، کُس تام گیم چھِ سۄ، ییٚتٮ۪ن سُہ پتہٕ بۄن وسہِ، تٔتھی چھِ سٲری یِمو پونٛسہٕ اصل لٲگمٕتۍ، تِم چھِ ہاران۔ یہِ چھُ کران، بہٕ وٕچھِ اتھ کتٮ۪ن چھُ گژھان۔ پوٗرٕ حظ شیطٲنی دٮ۪ماغ لگاوان زیننہٕ خٲطرٕ۔ یہِ علم کیٛاہ چھُ؟ یہِ چھا نفع بخش کِنہٕ غیر نافع؟ یہِ چھُ غیر نافع۔ نافع علم چھُ کُس؟ قرآن و سُنتُک علم۔ اَمے سۭتۍ بڑِ أکِس اِنسانس ایمان۔ ییٚلہِ اکھ اِنسان قرآن و سُنتس سۭتۍ مضبوٗطی سان روزِ، یِتھ پٲٹھۍ تُہۍ وَنان ٲسِو وٕنی شیخ، کہِ یعنی کہِ تُہۍ کیٛاہ کٔرِو؟ علم کرو حٲصِل کَمن نِش؟ علماہن نِش۔ یِم یِم قرآن و سُنتٕکۍ علما چھِ، تَتھ منٛز چھِ پَنٕنۍ، کیٛازِ رۄبَن سوٗز پیغمبر صٲب صلی اللہ علیہ وسلم، تِمن پٮ۪ٹھ کوٚرُن قرآن نازل۔ رۄبَن سوٗز نہٕ قرآنٕے یوت، تَتھ سۭتۍ سوٗز اللہ تعالیٰ ہن محمد رسول اللہ صلی اللہ علیہ وسلم۔ ٹھیٖک چھا؟ گوٚو اس لیے گۄڈٕنیُک، ییٚمہِ سۭتۍ أسۍ علم، سون ایمان مضبوٗط گژھِ، سُہ کیٛاہ چھُ؟ علمِ نافع حٲصِل کرنہٕ سۭتۍ۔ علمِ نافع کیٛاہ چھُ؟ قرآن اور بیٚیہِ سُنت، اور بیٚیہِ یُس قرآن و سُنتس مُطٲبِق یُس تہِ علم چھُ، یُس تَمے پٮ۪ٹھ اخذ آو۔ آوا سمجھ؟ گوٚو اس لیے اَمے سۭتۍ گژھِ اَسہِ ایمان مضبوٗط۔ اور دوٚیِم چیٖز، ییٚمہِ سۭتۍ ایمان أکِس اِنسانَس مضبوٗط گژھِ، سُہ گژھِ أمِس حٲصِل اَمی پٮ۪ٹھ، قرآن پٮ۪ٹھ اور سُنت پٮ۪ٹھ۔ سُہ گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن ناوَن اور صفاتَن ہٕنٛز معرفت۔ رۄبَس چھِنہ ناو اور رۄبَس چھِنہ صفات۔ کۭتیٛاہ ناو چھِ اللہ تعالیٰ ہَس؟ کۭتیٛاہ چھِس؟ کۭتیٛاہ؟ لا تعداد۔ لا تعداد مطلب یعنی شُمار روٚستُے ناو چھِ اللہ تعالیٰ ہَس۔ کیٛاہ چھِس؟ شُمار روٚستُے، تِمن چھُنہٕ شُمار، لیکن 99 چھےٚ فضیلت آمٕژ۔ 99 کیٛاہ چھِ آمٕژ؟ رۄبن، تَتھ منٛز آمُت حدیث منٛز، "إن لله 99 اسما"۔ رۄبس ہسا چھِ 99 ناو تِم، یُس تِمن یاد کرِ، یُس تِمن یاد تھاوِ اور تِہنٛدِس معنیَس سمجھِ اور تَتھ مُطٲبِق زندگی گُزارِ، سُہ گژھِ جنتس منٛز دٲخل۔ تَتٮ۪ن چھُ آمُت لفظ یادٕے یوت چھُنہٕ، تَتہِ چھُ آمُت احصاها۔ کیٛاہ چھُ آمُت لفظ؟ یُس تِمن 99 ناوَن احصا کرِ۔ اور علماء وَنان احصا مطلب کیٛاہ گوٚو؟ اکھ تھاوِ یاد، بیٚیہِ کرِ معنیَس پٮ۪ٹھ غور و فکر، اور بیٚیہِ یُس معنی تقاضہٕ کران چھُ، تَتھ مُطٲبِق کرِ عمل، سُے گژھِ دٲخل کَتھ منٛز؟ جنتس منٛز۔ مثال، اللہ تعالیٰ چھُ ناو السمیع۔ سمیع کیٛاہ گوٚو؟ بوزن وول، سٮ۪ٹھاہ بوزن وول۔ اس لیے اکھ تھاوِ یاد کہِ رۄبس چھُ ناو السمیع، دوٚیِم تھاوِ یاد کہِ سمیع ہسا گوٚو کیٛاہ؟ بوزن وول۔ ترٛیٚیِم کیٛاہ چھُ پوٚتُس؟ ییٚلہِ رۄب بوزان چھُ، یہِ کرِ پننِس کلامس پٮ۪ٹھ غور و فکر، رۄب گوٚژھا مےٚ نِش بوزُن سُہ کلام ییٚمہِ سۭتۍ سُہ رٲضۍ گژھِ کِنہٕ ناراض گژھِ؟ چھُنہ؟ گوٚو یُتھُے یہِ کرِ سُہ کلام، اتے گژھِ یہِ کتھ منٛز دٲخل؟ جنتس منٛز۔ گوٚو غرض چھُ، رۄبس چھِ کیٛاہ؟ ناو، تِمن ناون اور صفاتن ہٕنٛز معرفت حٲصِل کرٕنۍ، تِمن ناون اور صفاتن ہٕنٛز زان حٲصِل کرٕنۍ، تِہُنٛد معنی حٲصِل کرُن۔ ٹھیٖک چھا؟ تَتھ مُطٲبِق پَنٕنۍ زِندگی گُزارٕنۍ، اَمہِ سۭتۍ تہِ کیٛاہ گژھِ؟ اَمہِ سۭتۍ تہِ گژھِ ایٖمان أکِس اِنسانَس مضبوٗط، گژھٮ۪س نا؟ اس لیے یِہوٚے چھُ، تَتھ چھِ أسۍ وَنان، مثال کے طور پر، اللہ تعالیٰ چھُ بصیٖر، چھُنہ وٕچھَن وول۔ اللہ تعالیٰ فرماوان چھُ، "واللہ یراک حین تقوم"، یا رسول اللہ صلی اللہ علیہ وسلم، اللہ تعالیٰ حض چھُو تۄہہِ وٕچھان ییٚمہِ ساتہٕ تُہۍ کھڑا گژھان چھِو نٮ۪مازِ خٲطرٕ۔ "وتقلبک فی الساجدین"، اور ییٚمہِ ساتہٕ حض تُہۍ سجدس وسان چھِو، تَمہِ ساتہٕ تہِ چھُو وٕچھان تۄہہِ تُہُنٛد رۄب۔ تُہۍ سمجھ یِوان؟ اللہ تعالیٰ چھُنہ وٕچھان؟ اللہ تعالیٰ کَمہِ ساتہٕ چھُ وٕچھان؟ چھُنہ ہمیشہِ وٕچھان؟ ییٚلہِ اکھ اِنسان یہِ یقیٖن تھاوِ پننہِ جایہِ، اَتھ پٮ۪ٹھ غور و فکر کرِ ہے، رۄبا چھُ مےٚ کیٛاہ وٕچھان؟ أمِس کیٛاہ گژھِ؟ یہِ بچہِ نا نافرمٲنیو نِش، اَمے سۭتۍ بڑِ أمِس پوٚتُس ایٖمان۔ یعنی بیٚیہِ رۄب سٕنٛز معرفت چھِنہ، رۄب، مثال اللہ تعالیٰ چھُنہ، سون رۄب چھُ کُس؟ اللہ۔ تٔمی ووٚن نا اَسہِ کہِ مےٚ چھُ یہِ ناو، مےٚ چھُ یہِ ناو، مےٚ چھُ یہِ ناو، مےٚ چھُ یہِ صفت۔ گوٚو اگر أسۍ رۄب سٕنٛز پہچان چھِ یژھان، اَسہِ کِتھ پٲٹھۍ گژھِ سۄ رۄب سٕنٛز پہچان؟ ییٚلہِ أسۍ اللہ تعالیٰ سٕنٛدٮ۪ن ناوَن اور صفاتَن ہُنٛد علم حٲصِل کَرو۔ چھُنہ أسۍ، أسۍ چھِنہ یژھان، مطلب، اگر أسۍ کٲنٛسہِ دُنیہٕکۍ لُکو منٛز تہِ کٲنٛسہِ ہٕنٛز پہچان آسہِ کَرٕنۍ، أسۍ کیٛاہ چھِ؟ أسۍ چھِنہ وَنان، أمِس کیٛاہ ناو چھُ، والد صٲبَس کیٛاہ چھُس ناو، روزان کَتہِ چھُ، نرسری، LKG منٛز کَتھ سکوٗلَس اوس پَران، پَتہٕ گریجویشن کَتہِ کٔرٕن، چھِنہ أسۍ زانان یِتھَے پٲٹھۍ۔ ہایٹ کۭژاہ چھَس، شکل و صوٗرت کِژھ چھَس، پَلو پۄشاک کیُتھ چھُ لاگان، لینٛگویج کیٛاہ چھَس، چھِنہ؟ گوٚو، یہِ گوٚو دُنیٲوی یِمَن لُکَن ہُنٛد۔ اور ساروی کھۄتہٕ بٔڑ معرفت، بٔڑ زان، یُس ساروی کھۄتہٕ فضیلت واجیٚنۍ زان چھِ، سۄ کٔمۍ سٕنٛز گٔژھ زان حٲصِل اَسہِ گژھٕنۍ؟ رۄبہٕ سٕنٛز۔ ییٚلہِ رۄب سٕنٛز پہچان گژھِ أکِس اِنسانَس، تیٚلے بَڑِ أمِس اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان۔ اَسہِ چھُ پنٛنیو زِندگیو نِش اللہ تعالیٰ دوٗر تھوٚومُت کٔرِتھ۔ چھُنہ، أسۍ چھِنہٕ اللہ، یعنی، یِتھ پٲٹھۍ سُہ اوس سُہ فلاسفر ٲسۍ کینٛہہ، تِم ٲسۍ وَنان کہِ رۄبَن ہسا بَنوو یہِ دُنیا، لیکن پَتہٕ ترٛوو تٔمۍ یہِ یِتھَے پٲٹھۍ، یہِ چھُ وۄنۍ پانَے چَلان۔ یِتھ پٲٹھۍ گَرِ چھِنہ کُنٛز کَران، یہِ چھُنہ پَتہٕ پانَے پَکان پَتہٕ 24 گٲنٛٹَن، وَنان رۄبَن چھِ اَتھ کُنٛز تھٲومٕژ کٔرِتھ اور یہِ چھُ پَکان وۄنۍ پانَے، رۄب چھُنہٕ یَتھ منٛز عمل دخل کَران۔ یہِ چھُنہٕ سون عقیٖدٕ، یہِ چھُ باطل عقیٖدٕ، کُفریہ عقیٖدٕ، بلکہِ اللہ تعالیٰ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ یَتھ کائناتَس أکِس أکِس ژیٚہِس یہِ حظ یہِ چلاوان۔ اگر اللہ تعالیٰ اَتھ رَٹہِ نہٕ یَتھ زٔمیٖنَس آسمانَس کِہیٖنۍ، یہِ گژھِ سورُے ختم، یہِ سورُے سسٹم۔ اَتھ قائم تھٲوِتھ کُس چھُ؟ اللہ تعالیٰ۔ گوٚو رۄب چھُنہٕ ییٚمہِ کائنات نِش الگ، یعنی رۄب چھُ ییٚمہِ کائنات نٮ۪بر، لیکن چلاوَن وول کُس چھُس؟ رۄب۔ لیکن اَسہِ چھُ کیٛاہ کوٚرمُت پننہِ زندگی نِش اللہ تعالیٰ الگ؟ کیٛازِ اَسہِ چھَنہٕ رۄب سٕنٛز معرفت؟ أسۍ چھِ وَنان رۄب چھُ تہٕ تٔمِس چھُنہٕ اَسہِ سۭتۍ کٕہٕنۍ انوالومنٹ۔ نَتہٕ چھُ کیٛاہ، اللہ تعالیٰ چھُ سٲنۍ اکھ اکھ عمل وٕچھان۔ یِم اَسہِ دِلَس منٛز چھِنہ وۄنۍ رایہِ پٲدٕ گژھنَے، تِم تہِ چھِ رۄبَس پَتہ گۄڈَے کہِ یِمَن کَم رایہِ گژھن پٲدٕ۔ یِم نہٕ کٲنٛسے ؤنۍ، یِم نہٕ اِنسانَس پانَس تہِ چھِ پَتہ کہِ بہٕ وَنہٕ یہِ۔ کُنہِ ساتہٕ چھِنہ سِلپ آف ٹنٛگ گژھان، یعنی خاص طور پر یہِ چھِ وَنان اَتھ مُتعلِق، اگر کٲنٛسہِ سۭتۍ، اگر تۄہہِ وٕچھُن آسہِ نا کٲنٛسہِ دۄن، یِمَن چھِنہ آسان دۄن، دوس زٕ زَن آسان یا رِشتہٕ دار آسان زَن، یِم چھِ آسان زبردست محبتُک اظہار کَران۔ ییٚلہِ کُنہِ ساتہٕ لَڑٲے چھَنہ گژھان، لَڑٲے وِزِ ما چھِ أمِس روزان وۄنۍ قابوٗ؟ ما چھِ أمِس روزان قابوٗ کِہیٖنۍ؟ أمِس چھِ تِم چیٖز ژَلان نیٖرِتھ، ہاں، یِم نہٕ یہِ زٕہٕنۍ تہِ وَنہِ ہا۔ گوٚو اس لیے أمِس کَتہِ چھِ آسان یِم؟ ہُتہِ بۄنہٕ سب کانشیسَس منٛز۔ أمِس چھِ اَمہِ ساتہٕ نیران کیٛاہ؟ یعنی یہِ کیٛاہ چھِ آسان أنٛدرۍ کِنۍ سونٛچان أمِس مُتعلِق، سُہ چھُ أمِس اَمہِ ساتہٕ کیٛاہ نیران؟ تۄہہِ سمجھ یِوان مسلہٕ؟ گوٚو غرض چھُ، یعنی ییٚلہِ اَسہِ اللہ تعالیٰ سٕنٛز معرفت آسہِ، تیٚلے کیٛاہ کَرو أسۍ؟ ییٚلہِ اَسہِ رۄب سٕنٛز معرفت آسہِ، تَمہِ کُے اِمپیکٹ پیٚیہِ سٲنِس کَتھ پٮ۪ٹھ؟ اثر پیٚیہِ سٲنِس ایٖمانَس پٮ۪ٹھ، سون ایٖمان گژھِ مضبوٗط۔ گوٚو اللہ تعالیٰ کیٛاہ چھُ؟ اللہ تعالیٰ چھُ اکھ اکھ عمل سٲنۍ وٕچھان۔ بہٕ اوسُس وَنان یِہوٚے، یعنی یِم اَسہِ دِلَس منٛز وٕنہِ خیالات پانَس تہِ پَتہ چھِنہٕ کِہیٖنۍ، اللہ تعالیٰ چھِ تِم تہِ پَتہ۔ علیم بذات الصدور چھُ اللہ تعالیٰ۔ ییٚلہِ اَسہِ یہِ چیٖز گژھِ نا پٲدٕ، یہِ چیٖز، تیٚلہِ چھِنہٕ اَسہِ پَتہٕ، اَسہِ وٕچھتَن کانٛہہ عمل کَران یا مَتہٕ وٕچھتَن کانٛہہ عمل کَران، سون معاملہٕ کٔمِس سۭتۍ چھُ؟ اللہ تعالیٰ ہَس سۭتۍ۔ سون معاملہٕ چھُ اللہ تعالیٰ ہَس سۭتۍ۔ یہِ چھُس بہٕ دِوان اکثر یہِ ایگزامپل۔ مثال کے طور پر اگر چھُنہ آسان مسجد کُنہِ جایہِ بناوٕنۍ، مسجد چھِنہ بناوٕنۍ، ویٖرے صٲبَس کیٛازِ چھِنہٕ یِوان تور مثال کے طور پر؟ یا یِمن نِن زَن تور، ہے، یِم ہسا، کیٛازِ یُتھُے یِم اعلان کران چھِ، لُکھ کیٛاہ چھِ کران؟ لُکھ چھِنہ دِوان؟ یا اگر وۄنۍ مثال کے طور پر اگر بہٕ وٕنی وَنو تۄہہِ، ہے، مسجد ہسا چھِ بناوٕنۍ، مثال بہٕ زَن کَرٕ اعلان، بہٕ وَنہٕ تۄہہِ، ہے، مسجد چھِ بناوٕنۍ ییٚتٮ۪ن، دِیِو سا فوراً پونٛسہٕ دِیِو سا۔ اور وۄنۍ زَن وۄتھٕ بٕے تھوٚد، تُہۍ کٔڑِو نا توتہِ، أڑۍ کَڑَن 100 رۄپیہِ، أڑۍ کَڑَن 50 رۄپیہِ، ہاں، ییٚمِس نہٕ غرض تہِ آسہِ ہا، سُہ تہِ کَڑِ، سُہ وَنہِ، وۄنۍ ووٚتھ منظوٗر صٲب پانَے تھوٚد، وَنہِ نا۔ اگر أسۍ وۄنۍ اَنون کیٛاہ؟ ویٖرے صٲب، بوٚڑ ویٖرے صٲب، لۄکُٹ ویٖرے صٲب چھِ اَسہِ ییٚتھی، ہاں۔ اگر تِم اَنوکھ، تۄہہِ کیٛاہ باسان؟ تِمَن دِن نا زیادٕ اَمہِ کھۄتہٕ؟ دِن نا زیادٕ؟ یہِ چھُ سیوٚدُے کَتھ۔ اگر کِندی صٲب اَنون، تِمَن کیٛاہ دِن؟ تَمہِ کھۄتہٕ زیادٕ چھُنا؟ اور اگر وۄنۍ أسۍ مثال کے طور پر شیخ شُریم اَنون، سعودہ شُریم، ہاں؟ تِمَن کیٛاہ؟ لُکھ لگاوان تِہنٛدِس حلمسٕے منٛز ووٹ پانہٕ، لگاوان نا، وَنان، أسۍ تہِ وَسو أتھۍ منٛز۔ کیٛازِ؟ اَصلی کیٛاہ گژھِ؟ اگر أسۍ یہِ لۄکُٹ بَچہٕ وۄنۍ تُلون، سُہ گوٚبرا وۄتھ سۄمبراو یَپٲرۍ فنڈ، أمِس دِن 10 رۄپیہِ، 5 رۄپیہِ، بیٚیہِ کَرنَس مۄنہِ اَکھ اَکھ سٲری کَرنَس نا۔ اَتہِ کیٛاہ توٚر فِکرِ؟ اَسہِ چھُنہٕ معاملہٕ آسان رۄبَس سۭتۍ کینٛہہ، اَسہِ چھُ نفرَس سۭتۍ آسان معاملہٕ۔ اگر پاور وۄنۍ ژھٮ۪تہٕ کرو مسجد منٛز، وَنو، یہِ کیٛاہ چھُ ڈبہٕ، اَتھ منٛز ترٛٲیزیو سٲری، ییٚمِس یہِ ترٛاوُن چھُ۔ واریاہ آسن تِم لوٗکھ، تِم ترٛاونٕے نہٕ کینٛہہ۔ ییٚلہِ تِمن بُزرگ کانٛہہ یی ڈبہٕ ہٮ۪تھ، تیٚلہِ تہِ کیٛاہ ترٛاونَس؟ گُتُل۔ اگر ہُتٮ۪ن تھاوو، اَتٮ۪ن گژھِ نہٕ تیوٗتاہ فنڈ جمع۔ تۄہہِ سمجھ یِوان مسلہٕ؟ اَتھ کیٛاہ وجہ چھُ؟ یہِ چھُ وَنان، ییٖتِس کالَس نہٕ بہٕ مسجد ہُنٛد زیُٹھ گواہ اَتھ تھاوان، خبر رۄب کَرِ اَتھ قبوٗل کِنہٕ۔ اَتھ منٛز چھُ یہِ، یہِ چھِ نصیحت سانہِ خٲطرٕ۔ یہِ چھِ سانہِ خٲطرٕ کہِ أسۍ گژھو کیٛاہ؟ چاہے اَسہِ کٕہٕنۍ تہِ مَتہٕ ٲسۍتَن وٕچھان، یوٗتاہ اَسہِ دیُن چھُ، أسۍ گژھو برابر کیٛاہ دیُن؟ لیکن اگر کانٛہہ دی، یِم تہِ وۄنۍ ہر کٲنٛسہِ لگاوُن حُکُم کٲنٛسہِ کینٛہہ۔ اگر کانٛہہ نفر وَتھِ، اَتہِ چھُنہٕ کٕہٕنۍ دِوان۔ کانٛہہ نفر ووٚتھ، أمۍ ترٛٲے رۄپیَس 10,000 ییٚتٮ۪ن۔ أمِس ٲس نیت صحیح، أمۍ ووٚن باقٕے تہِ اُبرن اَمہِ سۭتۍ تہٕ یِم تہِ دِن۔ أمِس دی اللہ تعالیٰ اَتھ اجر۔ أمِس دی اللہ تعالیٰ اَتھ اجر۔ گوٚو اس لیے دِل، یعنی دِل پَنُن چھُ تھاوُن صحیح۔ ییٚلہِ اَسہِ رۄب سٕنٛز معرفت گژھِ، رۄب سٕنٛز زان گژھِ، مےٚ چھُ معاملہٕ سورُے کٔمِس سۭتۍ؟ رۄبَس سۭتۍ۔ رۄبٕے چھُ سورُے اور باقٕے چھُنہٕ کٕہٕنۍ تہِ حقیٖقت تھاوان، حیثیت تھاوان مےٚ نِش۔ رۄب سٕنٛز رضامندی چھِ سورُے۔ گوٚو اس لیے تَمہِ ساتہٕ کیٛاہ گژھِ؟ أمۍ سُنٛد ایٖمان گژھِ مضبوٗط، أمۍ سٕنٛز، سٲنۍ زندگی سُدھرِ۔ چھا ٹھیٖک؟ چھُنا ٹھیٖک؟ گوٚو اس لیے غرض چھُ کہِ رۄب سٕنٛدٮ۪ن ناوَن اور صفاتَن ہٕنٛز معرفت، رۄب سٕنٛدٮ۪ن ناوَن صفاتَن ہٕنٛز زان حٲصِل کَرٕنۍ۔ چھا ٹھیٖک؟ گوٚو دوٚیِم۔ اور ترٛیٚیِم، ییٚمہِ سۭتۍ ایٖمان مضبوٗط گژھِ، سُہ گوٚو، یعنی رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛز سیٖرتس پٮ۪ٹھ غور و فکر کرُن۔ ایٖمان مضبوٗط کرنہٕ خٲطرٕ کیٛاہ چھُ؟ رسول اللہ علیہ الصلوۃ والسلامن ہٕنٛز سیٖرت پرٕنۍ۔ شیخ الاسلام ابن تیمیہ چھُنہ اوسمُت رحمۃ اللہ علیہ، تِمن چھِ ٲسمٕتۍ واریاہ شاگرد۔ اَکہِ دۄہ آو تِمن نِش اکھ شخص، سُہ تہِ اوس بڑیو علماہو منٛز، سُہ اوسمُت چھُ صوٗفی تِمن برونٛٹھ، تَمہِ برونٛٹھ۔ تٔمِس چھِ وَنان ابن شیخ الحزامیین۔ تٔمۍ سٕنٛز چھِ واریاہ کِتاب۔ تہٕ سُہ اوس نا باطلس منٛز واریاہس کالس روٗدمُت۔ سُہ آو وۄنۍ ہدایتس کُن۔ تٔمۍ ووٚن ابن تیمیہ صٲبس، بہٕ کیٛاہ پرٕ؟ مطلب، نفر اگر اَسے زَن پرٛژھِ، کانٛہہ نفر اوس، یہِ اوس غلطس منٛز اور یہِ آو اور أسۍ کیٛاہ وَنو أمِس گۄڈٕ، ژٕ پَر؟ وَنوس نا کینٛہہ عقیٖدٕچ کِتاب پَر۔ ابن تیمیہ صٲبن ووٚن تٔمِس، سیٖرت پَر۔ کیٛاہ پَر؟ سیٖرت ابن ہشام۔ تۄہہِ سمجھ یِوان؟ گوٚو یہِ اکھ انسان ونہِ، یہِ کیٛاہ مطلب سیٖرت پَرٕ، یہِ کیٛازِ سیٖرتسٕے منٛز یہِ کیٛاہ أمِس پوٚتُس؟ ییٚلہِ یہِ مکی دور پَرِ کہِ رسول اللہ علیہ الصلوۃ والسلام کِتھ پٲٹھۍ دِژ توحیٖدٕچ دعوت، یہِ نا پانے تتھ منٛز سورُے، ییٚلہِ یہِ اصل سیٖرت پَرِ۔ گوٚو اس لیے غرض چھُ رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز سیٖرت پَرنہٕ سۭتۍ تہِ چھُ أکِس انسانس کیٛاہ گژھان؟ ایٖمان مضبوٗط۔ اتہِ چھُ أمِس پانے تران فِکرِ، وٕچھِو تُہۍ، یعنی رسول اللہ علیہ الصلوۃ والسلام کۭژاہ عبادت ٲسۍ کران، تیٖژاہ عبادت ٲسۍ کران، تِمن اوس پایہِ مُبارکن کیٛاہ کھسان؟ ورم کھسان۔ پتہٕ ییٚلہِ وننہٕ اوس یِوان، ہے، تۄہہِ ہے چھُو نہٕ اللہ تعالیٰ ہن سٲرسٕے معاف کوٚرمُت، فرمووُکھ، بہٕ بنہٕ نا رۄبہٕ سُنٛد شُکر گُزار بنٛد؟ اتہِ کیٛاہ چھِ تران فِکرِ؟ تِم ٲسۍ پٔزۍ پٲٹھۍ اللہ تعالیٰ سٕنٛدۍ پیغمبر۔ یہِ چھِنہ دلائل النبوہ منٛز، یعنی یُتھُے أسۍ سیٖرت پرو نا کہِ رسول، یعنی کم کم واقعات چھِ اَسہِ مِلان۔ رسول اللہ علیہ الصلوۃ والسلامن کم کم یِمن تکالیفن ہُنٛد سامنہٕ پیوٚو کرُن۔ طائف ییٚمہِ ساتہٕ تِم گٔے، تتہِ کیٛاہ کوٚرُکھ؟ مسجد حرامس منٛز ییٚلہِ کیٛاہ تِہنٛدِس مُبارک ۂٹِس چیٖر آو دِنہٕ، چھُنہ؟ یعنی صحابن کۭتیاہ تکلیف پیٚیہِ تُلٕنۍ۔ یِم ہُم چھِنہ آسان، یِم باطل فکرو سۭتۍ آسان مائل گٔمٕتۍ، تِم چھِ کُنہِ ساتہٕ وَنان، ہے، نعوذ باللہ من ذالک، رسول اللہ علیہ الصلوۃ والسلام ٲسۍ حکوٗمت خٲطرٕ کران۔ ہے، تِمن ہے تیٖتیٛاہ تکالیف پیٚیہِ کرٕنۍ، تِمن ہے دندانہِ مُبارک شہیٖد گٔے، تِمن ہے چہرٕ مُبارکس منٛز سُہ، یِم حظ یِم زِرہ، یہِ حظ ییٚمیُک حظ ہیلمٹ یُس لٲگِتھ چھُ آسان، تَمِچ تِم، یِم حظ یِم شیشتٕر ژاو تَمیُک تِمن کَتھ منٛز؟ چہرٕ مُبارکس منٛز۔ ژاکھ نا؟ تِمن ہے یِم تِمن کورِ آسہٕ، تِمن ہے طلاق آو دِنہٕ، تِم ہے ترٛایہِ پننیو شوہرو۔ تِمن کۭتیاہ مصائبن ہُنٛد سامنہٕ پیوٚو کرُن، غزوہ احد اور پتہٕ باقٕے غزوات، اور زہر آو دِنہٕ رسول اللہ علیہ الصلوۃ والسلام، آو نا، یہودو دیُت نا، گوٚو کۭتیاہ تکالیف پیٚیہِ کرٕنۍ۔ یعنی تیٚلہِ کیٛاہ؟ اَتہِ کیٛاہ چھُ تران پانہٕ فِکرِ؟ تِمو کیٛازِ کٔرۍ یِم تکالیف برداشت؟ تِم کیٛازِ ٲسۍ راتس راتس اللہ تعالیٰ سٕنٛز عبادت آسان کران؟ پایہِ مُبارکن اوس ورم کھسان۔ اور پتہٕ ییٚلہِ تِہِنٛز زندگی مُبارک وٕچھو أسۍ، تِم کِتھ کٔنۍ ٲسۍ دُعا گِڑگِڑاوان، کِتھ ٲسۍ تِم اللہ تعالیٰ ہس برونٛٹھ کَنہِ۔ اَسہِ چھُ تران پوٗرٕ ایٖمان گژھان أکِس اِنسانس کہِ تِم ٲسۍ اللہ تعالیٰ سٕنٛدۍ پیغمبر، محمد رسول اللہ صلی اللہ علیہ وسلم۔ چھُنا؟ اَتہِ تران، اَتہِ گژھِ أکِس اِنسانس ایٖمان اللہ تعالیٰ ہس پٮ۪ٹھ تہِ مضبوٗط اور اللہ تعالیٰ سٕنٛدِس پیغمبرس پٮ۪ٹھ تہِ گژھِ ایٖمان مضبوٗط۔ ییٚلہِ أسۍ کیٛاہ پَرو؟ ییٚلہِ أسۍ سیٖرت پَرو اَصٕل پٲٹھۍ۔ آو سمجھ؟ سیٖرت چھُنا اکھ سبجیکٹ، گوٚو ییٚلہِ سیٖرت پَرو، کم سے کم الرحیق المختوم۔ اَسہِ منٛز کٔمۍ کٔمۍ چھِ پوٚرمُت الرحیق المختوم؟ ٹھیٖک، یعنی تُہُنٛد چھُ پَیی۔ چھُنا الرحیق المختوم کٔمۍ کٔمۍ چھُ پوٚرمُت؟ مثال، تۄہہِ آسہِ پوٚرمُت، آسہِ نا، انشاءاللہ۔ یعنی باقٕے پَرٕنۍ چھَنا سیٖرت، چھَنا پَرٕنۍ۔ أسۍ چھِنہٕ کٲنٛسہِ مِنت تھاوان کینٛہہ۔ أسۍ چھِنہ پَران فلٲنۍ سٕنٛز بایوگرافی، فِستٲنۍ سٕنٛز بایوگرافی، فلٲنۍ ساینٹِسٹ رَتھرفورڈ کُس اوس، فلٲنۍ اوس کُس اوس، نیٖلز بوہر کُس اوس، چھِنہ پَران؟ مرزا اسد اللہ خان غالب، شٲعرَن ہٕنٛز چھِنہ أسۍ پَران بایوگرافیٖز؟ یعنی ساروی کھۄتہٕ معزز ہستی مخلوق منٛز، سُہ کُس چھُ؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمیُک اعتراف کوٚر کمو؟ یِم کُفار ٲسۍ، اسلام دُشمن ٲسۍ، اورینٹلسٹس ٲسۍ، تِمو تہِ کوٚر اَمیُک اعتراف کہِ ساروی کھۄتہٕ معزز ہستی، اگر دُنیٲوی سٹینڈرڈو اعتبار تہِ وٕچھو، تَتہِ تہِ چھُ کُس؟ محمد رسول اللہ صلی اللہ۔ اَسہِ چھِنہٕ تِہنٛز گوٲہی ضوٚرتھ کینٛہہ، لیکن یعنی بہٕ چھُس وَنان کہِ یِم دُشمن تہِ ٲسۍ، تِمو تہِ کوٚر اَمیُک اعتراف۔ یعنی ساروی کھۄتہٕ کامیاب تریٖن شخصیت ہر مٲدانس منٛز محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یہِ، اگر أسۍ پننہِ خٲطرٕ موٹیویشن یژھان چھِ، بہٕ کِتھ کٔنۍ گژھٕ پننِس فیٖلڈس منٛز کامیاب، ساروی کھۄتہٕ موٹیویشن بنہِ سانہِ خٲطرٕ کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚو یہِ ایٖمان تہِ گژھِ اَمی سۭتۍ مضبوٗط، ییٚلہِ أسۍ پوٗرٕ مُطالعہ کرو سیٖرتُک، یُس رسول اللہ علیہ الصلوۃ والسلام ہٕنٛز سیٖرت ٲس۔ سیٖرتس پٮ۪ٹھ کۭژاہ کِتاب چھِ، چھِنہ؟ سانہِ خٲطرٕ چھِ یِہے الرحیق المختوم یا مہدی رزق اللہ صٲبٕنۍ یا محمد اکرم ضیاء العمری صٲبٕنۍ، چھِنہ؟ یِتھے پٲٹھۍ باقٕے وٕچھان چھِو تُہۍ کِتاب۔ عربیَس منٛز کۭژاہ کِتاب چھِ سیٖرتس پٮ۪ٹھ آمژٕ لیکھنہٕ۔ یعنی سیٖرتن کِتابن چھُ شرح تہِ آمُت کرنہٕ۔ آ سمجھ؟ أکۍ لیٚچھ سیٖرت، پتہٕ کیٛاہ کوٚرُس باقیو؟ مثال، الروض الانف چھُ أکِس کِتابہِ ناو، ستن ٲٹھن والیوٗمن منٛز چھِ، سۄ چھِ سیٖرت ابن اسحاقس شرح۔ یِتھے پٲٹھۍ باقٕے بجہِ بجہِ کِتاب سیٖرت چھِ۔ أسۍ ییٚلہِ نہٕ پرٲنی چھِ، ہورٕ چھِ أسۍ کران دعویٰ، ہے، اہن سا، اَسہِ چھُ تعلق محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گٔژھۍ نا پہچان کرٕنۍ، آوا سمجھ؟ گوٚو یہِ چھُ ترٛیٚیِم، یعنی چیٖز، ییٚمہِ سۭتۍ کیٛاہ گژھِ؟ سون ایٖمان مضبوٗط گژھِ، ییٚمہِ ساتہٕ أسۍ سیٖرت پرو محمد رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز۔ اور اَمہِ پتہٕ چھُ بیٛاکھ چیٖز، ییٚمہِ سۭتۍ ایٖمان سون بیٚیہِ ہن مضبوٗط گژھِ، سُہ گوٚو دیٖنِ اسلامچہِ خوٗبی۔ یُس دیٖنِ اسلام چھُنا، اسلام، یعنی یُس ہٮ۪تھ آیہِ اَسہِ محمد رسول اللہ علیہ الصلوۃ والسلام، تَمچہِ خوٗبی کیٛاہ چھِ؟ یہِ کوٗتاہ بہتریٖن دیٖن چھُ۔ ییٚلہِ أسۍ پوٗرٕ غور و فِکر کرو، أسۍ ما چھِ کرٲنی؟ أسۍ چھِنہٕ کران غور و فِکر۔ مطلب، اسلامُک اکنامک سسٹم کیٛاہ چھُ؟ اسلامُک یُس یہِ کرمنل جسٹس سسٹم چھُ آسان، ہاں، حدوٗد اور باقٕے باقٕے، یہِ کوٗتاہ زبردست سسٹم چھُ۔ ابن القیم صٲبنہِ کِتاب اگر پران چھُنا اکھ انسان، مثال، الداء والدواءس منٛز چھُ کُنہِ جایہِ لیکھان ابن القیم صٲب، ژوٗر، اسلامس منٛز کیٛاہ چھُ؟ اگر کانٛہہ ژوٗر کرِ، تٔمِس کیٛاہ چھُ آمُت؟ أمِس ژھٕنِو سا اَتھٕ ژٔٹِتھ۔ چھُنا اسلٲمی حکوٗمت اگر کُنہِ جایہِ قٲیِم آسہِ؟ اور یِتھے پٲٹھۍ چھُ وننہٕ آمُت، شرٲبِس دِیِو سا کیٛاہ؟ کوٚڑ۔ چھُنا؟ اور یِتھے پٲٹھۍ چھُ آمُت، اگر کانٛہہ تہمت لگاوِ، شرٲبِس دِیِو سا مثال 40 کوٚڑ، یا کینٛہن منٛز چھُ پتہٕ آمُت 80 تہِ۔ اگر کانٛہہ تہمت لگاوِ کٲنٛسہِ بدکٲری ہٕنٛز، پتہٕ ٲسۍ نہٕ تٔمِس گواہ کِہیٖنۍ، تٔمِس دِیِو کٔژ کوٚڑ؟ 80۔ اگر کٲنٛسہِ غیر شادی شُدہن بدکٲری کٔر، تٔمِس دِیِو سا کٔژ کوٚڑ؟ 100۔ بیٚیہِ تھٲیوُن أکِس ؤرِیَس جلاے وطن۔ اگر کٲنٛسہِ شادی شُدہن بدکٲری کٔر، تٔمِس ژھٕنِوُن سا کیٛاہ؟ رجم کٔرِتھ۔ چھُنا؟ چھِنہ یِم چیٖز آمٕتۍ؟ پتہٕ چھُ ابن القیم صٲب ونان، یتھ گۄناہس کیازِ یِہوٚے سزا؟ مثال، ژوٗر اگر کٲنٛسہِ کٔر، تٔمِس ژوٚٹُکھ سُے تان، ییٚمہِ سۭتۍ تٔمۍ ژوٗر کٔر۔ اگر بدکٲری کٔر کٲنٛسہِ غیر شادی شُدہن، تٔمِس کیازِ آیہِ کوٚڑ دِنہٕ؟ تٔمِس کیازِ آو نہٕ سُہ تان اتھ سزا دِنہٕ؟ تۄہہِ سمجھ یِوان مسلہٕ؟ یعنی اتھ کیٛاہ وجہ چھُ پٔتۍ کِنۍ؟ پتہٕ چھُ ابن القیم صٲب ونان، ریٖزنِنگ کیٛاہ چھِ اتھ پٔتۍ کِنۍ؟ یہِ کۭتیاہ حکمتس پٮ۪ٹھ چھُ مبنی؟ مثال، زکوٰتُک مسلہٕ چھُ۔ زکوٰۃ چھِنہ آسان؟ مثال کے طور پر، اگر اکھ انسان یہِ چھُ، خزان لبہِ کانٛہہ زٔمیٖن تل، یہِ نہٕ کینٛہہ تٔمِس آسہِ بٕڈببنٕے تھوٚومُت سۄن کُنہِ جایہِ دبٲوِتھ، سُہ وَنہِ یہِ چھُ خزان، سُہ آسہِ تٔمِس پننُے سۄن، سُہ دِیہِ باقٕے بیت المالس۔ اگر کانٛہہ خزان لبہِ زٔمیٖن تل، تٔمِس کوٗتاہ چھُ آسان دیُن بیت المالس کُن؟ اگر حض اسلٲمی حکوٗمت آسہِ، 20%۔ کوٗتاہ؟ 20% چھُ تٔمِس دیُن۔ کیازِ؟ خزان لبنس منٛز چھَنہٕ زیادٕ محنت لگان، یہِ اوس زٔمیٖن کھنٲنی، اتہِ درٛاو کیٛاہ؟ خزان۔ أمِس چھُ دیُن 20% بیت المالس۔ اور اگر کانٛہہ وۄنۍ زٔمیٖن آسہِ لاگان، زٔمیٖن آسہِ، یعنی دانہِ چھُس وَوان یا باقٕے، اور أمِس چھِ اَتھ محنت لگان، یعنی أمِس چھَنہٕ اَتھ محنتہ وحنتہ زیادٕ لگان، یہِ چھُ پانَے یِوان سَگناونہٕ، أمِس چھَنہٕ زیادٕ اَتھ ٹیوٗب وٮ۪ل اور باقٕے پٮ۪وان لاگٕنۍ، أمِس کوٗتاہ چھُ آسان اَتھ دیُن؟ ہُمِس چھُ دیُن 20%، أمِس کوٗتاہ چھُ دیُن؟ 10%۔ عُشُر چھِنہ تَتھ وَنان، گوٚو 10% چھُس دیُن۔ اگر وۄنۍ أمِس محنت چھِ اَتھ لگان، ٹیوٗب وٮ۪ل چھُس پیوٚمُت کھَنُن، چھُنہ، أمِس چھَنہ وۄنۍ محنت لگان، أمِس کوٗتاہ پٔرسَنٛٹ چھُ دیُن تیٚلہِ؟ 5%، نصف العشر۔ چھُنہ ٹھیٖک؟ اور پونٛسہٕ یُتھُے اَکھ اِنسان زینان چھُ، کَماوان چھُ، اَتھ چھِ زیادَے محنت لگان، أمِس کوٗتاہ چھُ دیُن؟ 2.5%۔ وٕچھِو، 20%، 10%، 5%، 2.5%، أسۍ چھِنہٕ اَتھ سَنان۔ تۄہہِ سمجھ یِوان؟ یہِ کیٛاہ دٔلیٖل؟ اور اگر کٲنٛسہِ گرِ چھُ یوٗز خٲطرٕ، مطلب، گُر چھُ أمِس، باقٕے چھُس، گٲڑۍ چھَس، یہِ چھُ کھسان وسان چھُ، اَتھ چھَنہٕ زکوٰۃ، ما چھِ اَتھ زکوٰۃ کِہیٖنۍ۔ گوٚو اس لیے اَتہِ چھُ تران فِکرِ کہِ کِتھ پٲٹھۍ چھُ اللہ تعالیٰ ہَن یہِ کیٛاہ زکوٰتُک سسٹم تھوٚومُت۔ اور یِتھَے پٲٹھۍ وراثتُک سسٹم، کورِ کیٛازِ چھُ تران کیٛاہ نصف، یعنی للذکر مثل حظ الانثیین، لڑکس ہسا، نیٚچوِس ہسا ترِ کورِ ہُنٛد دۄگنہٕ۔ پتہٕ ییٚلہِ أسۍ حکمت پٔتۍ کِنۍ وٕچھان چھِ، اَتھ پٔتۍ کِنۍ کۭژاہ حکمت چھِ۔ أسۍ ییٚلہِ نہٕ، یِم چھِنہ محاسن اَمِکۍ۔ اور بیٚیہِ اَمہِ علاوٕ کۭژاہ خوٗبی چھِ اِسلامَس منٛز، نِکاحُک سسٹم ٲسۍتَن، طلاقُک سسٹم ٲسۍتَن، اور باقٕے یِم تہِ اَسہِ یَتھ منٛز چھِ اِسلٲمی نظامَس منٛز یِم چیٖز چھِ آسان۔ ییٚلہِ أسۍ وٕچھو نا یہِ پٔزۍ، پَتہٕ کَرو کمپیرزن کَتھ سۭتۍ؟ باقیَن یِم باقٕے نظام چھِ، یِم اِنسٲنی ذہنَن ہٕنٛدۍ پیداوار چھِ۔ پَتہٕ ییٚلہِ کمپیرزن کَرو، اَسہِ تَرِ پانَے فِکرِ کہِ یہِ چھُنہٕ اِنسانَن ہٕنٛدِ طرفہٕ آمُت کینٛہہ، بلکہِ کٔمۍ سٕنٛدِ طرفہٕ چھُ؟ احکم الحاکمین سٕنٛدِ طرفہٕ، رب العالمین سٕنٛدِ طرفہٕ۔ گژھِ نا ایٖمان مضبوٗط، ییٚلہِ نہٕ اَسہِ پوٚرُے یِتھ پٲٹھۍ، اَسہِ ییٚلہِ نہٕ فُرصتٕے ٲس۔ ہاں، مےٚ ووٚن نا تۄہہِ اوٚتام، أسۍ چھِنہٕ پَنُن ساروی کھۄتہٕ بہتریٖن ٹایم اِسلام ہیٚچھنہٕ خٲطرٕ دِوان۔ أسۍ چھِ دِوان سُہ ٹایم یَتھ منٛز أسۍ ساروی کھۄتہٕ تھٔکۍمٕتۍ آسو، یَتھ منٛز أسۍ تنٛگ آسو آمٕتۍ، پَتہٕ چھِ أسۍ انٹرٹینمنٹ خٲطرٕ پَران، اَہَن سا، أسۍ سۭتۍ۔ جُمعہ دۄہ چھِ یِوان نِندٕر کرنہٕ خٲطرٕ۔ چھُنہ کانٛہہ ما وَنہِ، مطلب، بہٕ اوسُس وَنان برونٛٹھ، یِمن ما چھِ میانے خۄطبہٕ سۭتۍ نِندٕر کھسان؟ مطلب، چھُنہ کُنہِ ساتہٕ، بہٕ ما چھُس پَران تَمہِ آیہِ، یِمن کیٛاہ کھسہِ؟ لیکِن اَکہِ دۄہ گوٚژھ بہٕ خُطبہٕ دِنہِ، بہٕ کھوٚتُس نا، بہٕ اوسُس نا وۄنۍ بِہتھٕے۔ اَتہِ آو اَکھ نفر، تٔمۍ پَرِ زٕ رکعت۔ وُنہِ اوس مےٚ مگر وُنہِ شروٗع مٲنۍتو کرنَے۔ تٔمۍ پَرِ نا زٕ رکعت۔ زٕ رکعت پٔرِتھٕے شوٚنٛگ سُہ۔ وُنہِ اوس مےٚ شروٗع کرنَے۔ مےٚ توٚر فِکرِ کہِ نہ، وۄنۍ چھَنہٕ میٛانہِ سۭتۍ کھسان نِندٕر، یِم چھِ نِندٕر کرنَے خٲطرٕ آسان آمٕتۍ۔ چھُنہ کانٛہہ آسان یُتھ نفر تہِ، گوٚو کُنہِ ساتہٕ۔ مثال، تۄہہِ منٛز تہِ زَن آسہِ کانٛہہ، مطلب، سُہ آسہِ وَنان، یہِ نِندٕر، یہِ آیہِ نہٕ مےٚ گرِ کِہیٖنۍ، وَلہٕ أتی شۄنٛگو تۄہہِ۔ نہ، ییٚتہِ چھُنہٕ کٲنٛسہِ وٕنکیٚس نِندٕر وِندٕر کھٔژمٕژ کِہیٖنۍ۔ پٮ۪ٹھ ویٖڈیو چھُنہ چلان، یہِ وَنان اَتہِ ما ٲس یِمَن نِندٕر کھٔژمٕژ؟ نہ، اَتہِ ٲس نہٕ کٲنٛسہِ کھٔژمٕژ نِندٕر کینٛہہ۔ گوٚو غرض چھُ کِہیٖنۍ، أسۍ گژھو اِسلامَس، کیٛاہ گژھو أسۍ؟ ساروی کھۄتہٕ بہتریٖن وقت گژھو أسۍ اِسلامَس دِنۍ۔ أسۍ چھِنہٕ سنڈے کلاسَن منٛز تہِ گژھان کِہیٖنۍ، ما چھِ؟ تۄہہِ منٛز کُس کُس چھُ گژھان سنڈے کلاسَن منٛز؟ تَس اَتھٕ تُلِو تھوٚد۔ کُس کُس چھُ گژھان؟ اَکھ، بیٚیہِ گٔے زٕ، بیٚیہِ چھا کانٛہہ ہُپٲرۍ؟ تیٚلہِ کَتہِ چھِ کران؟ یِہوٚے چھِ سٲنۍ حالت، چھَنہ؟ یُس یہِ سنڈے کلاس چھُ، ہفتس منٛز چھِ أمِس گٲنٛٹہٕ زٕ دِنۍ، گٲنٛٹہٕ ڈاے دِنۍ، یہِ چھُنہٕ یِم دِنہٕ خٲطرٕ تیار آسان۔ ؤریَس منٛز چھِ یِم 52 آتھوار، کٔژ گٲنٛٹہٕ یِن؟ 52 ضربِ 2 کوٗتاہ گوٚو؟ 104۔ مٲنۍتو 150 گٲنٛٹہٕ چھِ أمِس وَنان ؤریَس منٛز دِس حظ۔ ؤریَس منٛز کۭتیٛاہ گٲنٛٹہٕ چھِ آسان؟ ہاں؟ ؤریَس منٛز کٔژ گٲنٛٹہٕ چھِ آسان؟ أسۍ حظ لگاوو ییٚتھی ضرب، کیلکُلیٹر چھُنہ ییٚتھی۔ وٕچھِو تُہۍ، ؤریَس منٛز چھِ آسان 365 ضربِ 24، 8760 گٲنٛٹہٕ چھِنہ؟ 8760 گٲنٛٹو منٛز چھِ أمِس کیٛاہ دَپان؟ ژٕ کۭتیٛاہ دِ؟ ژٕ دِ سا کیٛاہ؟ ژٕ دِ سا 150 گٲنٛٹہٕ۔ گوٚو 150 ڈِوایڈ باے 8760 ضربِ 100۔ أمِس چھِ وَنان، ژٕ دِ سا، یعنی 2% ٹایم دِ ژٕ کَتھ؟ یعنی دیٖنَس 2%، پننہِ ؤریُک 2%۔ ییٖژاہ زکوٰۃ چھِ آسان، زکوٰۃ کھۄتہٕ تہِ کَمٕے، یعنی اَصلی چھُ یہِ 1.7%۔ یہِ چھُنہٕ یہِ دِنہٕ خٲطرٕ تہِ تیار آسان۔ پَتہٕ وَنہِ یہِ، بہٕ ہسا چھُس، مےٚ چھُنہٕ سَمجھی یِوان اِسلام کیٛاہ گوٚو، مےٚ ہسا چھُ شکوک و شبہات گٔمٕتۍ۔ ییٚلہِ نہٕ ژٕ یِم 150 گٲنٛٹہٕ دِنہٕ خٲطرٕ تیار چھُکھ کِہیٖنۍ تہٕ پَتہٕ کَپٲرۍ کَرَکھ ژٕ وَنَکھ کہِ مےٚ ہسا پوٚر سورُے اِسلام تہٕ بہٕ ہسا گوٚوُس اَمہِ نِش کیٛاہ؟ مُتنفر، نعوذ باللہ من ذالک۔ گوٚو غرض چھُ کہِ یعنی ایٖمان کِتھ پٲٹھۍ گژھِ مضبوٗط؟ ییٚلہِ أسۍ دیٖنِ اِسلامٕکۍ محاسن وٕچھو، دیٖنِ اِسلامَس منٛز کَم کَم خوٗبی چھِ۔ اور پوٗنٛژِم، ییٚمہِ سۭتۍ ایٖمان مضبوٗط أکِس اِنسانَس گژھِ، سُہ گوٚو قراءة سیر السلف الصالح، سلف صالحینن ہٕنٛز سیرت پرو۔ سلف صالحینن ہٕنٛز کیٛاہ؟ سیرت پرِ اکھ انسان۔ ٹھیٖک چھا؟ محمد بن یونس رحمۃ اللہ علیہ، تِم فرماوان، ونان، ما رأیت للقلب انفع من ذکر الصالحین۔ مےٚ نسا لوٚب نہٕ دِلس خٲطرٕ صالحین یِم پتھ کُن گُزرے، تِہُنٛد ذِکر کرنہٕ کھۄتہٕ، تِہُنٛد یعنی سیرت پرنہٕ کھۄتہٕ لوٚب نہٕ مےٚ پننِس دِلس خٲطرٕ نفع بخش بیٚیہِ کانٛہہ چیٖز قرآن و سُنت پتہٕ۔ کیٛاہ مطلب ونان؟ یعنی سلفن ہٕنٛز سیرت پرُن، تمیُک ذِکر کرُن، سُہ پرُن۔ ونان، امہِ کھۄتہٕ لوٚب نہٕ مےٚ بیٚیہِ نفع بخش چیٖز کٕہٕنۍ تہِ۔ یعنی امہِ سۭتۍ چھُ دِلس فٲیدٕ واتان۔ اگر اکھ انسان پرِ سیر اعلام النبلاء، صفت الصفوہ، تتھ منٛز چھِ لیکھِتھ سارٮ۪ن سلفن ہٕنٛز سیرت۔ کیٛاہ چھِ لیکھِتھ؟ اَمہِ سۭتۍ چھُ أکِس اِنسانَس کیٛاہ گژھان؟ ایٖمان گژھان مضبوٗط۔ تِم کِتھۍ ٲسمٕتۍ چھِ؟ تِم کِتھ پٲٹھۍ ٲسۍ پَنٕنۍ زِندگی گُزاران؟ مثال کے طور پر سانیو سلفو منٛز چھُ اَکھ اوسمُت وَنان، ناو درٛاو مےٚ تٔمۍ سُنٛد ذہنہٕ منٛز، تٔمِس مُتعلِق چھُ آمُت، سُہ اوس زبردست عبادت گُزار، اللہ تعالیٰ سُنٛد عبادت گُزار بنٛدٕ۔ وَنان پَتہٕ وٕچھُکھ سُہ اَکہِ ساتہٕ شامَس منٛز، یہِ اوس مدیٖنَس منٛز روزان، یہِ وٕچھُکھ شام علاقَس منٛز، وٕچھ یہِ أکۍ شخصَن۔ خوابس منٛز وٕچھمُت۔ زانہِ ہس نہٕ کینٛہہ، تٔمۍ وٕچھ خوابس منٛز، ہے، مدیٖنس منٛز چھُ یِتھ پٲٹھۍ اکھ شخص، تٔمۍ ہسا زیوٗن کیٛاہ؟ قمیٖض بدلہٕ ہسا زیوٗن تٔمۍ جنت۔ کَمہِ بدلہٕ؟ قمیٖض بدلہٕ زیوٗن تٔمۍ جنت۔ یہِ شخص اوس نا یِوان، اوس یعنی تِم ٲسۍ تَمہِ ساتہٕ محنت، تِم ٲسۍ وَنان، بہٕ وٕچھِ ہا یہِ کُس شخص چھُ۔ خواب چھَنا خۄشخبری آسان۔ اگر کانٛہہ خوابس منٛز وٕچھِ کٲنٛسہِ رٕتِس حالتس منٛز، یہِ کیٛاہ چھِ؟ یہِ چھِ خۄشخبری رۄب سٕنٛدِ طرفہٕ۔ یقیٖنی چھُنہٕ کینٛہہ، لیکن یہِ کیٛاہ چھُ آسان؟ مومِن سُنٛد خواب کیٛاہ چھُ آسان؟ خۄشخبری، بشارت آسان۔ ٲخٕر زمانس منٛز آسہِ مومِنس اللہ تعالیٰ یِمو خوابو ذٔریعہٕ خۄش کران۔ چھُنہ حدیثن منٛز آمُت؟ اور خواب چھُ، رُت خواب چھُ نبوت کیو 46 حصو منٛز اکھ حصہٕ آسان۔ یہِ چھُ آمُت حدیث۔ لیکن خوابس پٮ۪ٹھ بنہِ نہٕ شریعت۔ ما بنہِ؟ کانٛہہ ونہِ، مےٚ وٕچھ خوابس منٛز، ونہِ سا گٔے نٮ۪ماز معاف۔ پگہہِ پٮ۪ٹھ چھِنہ نٮ۪ماز تیٚلہِ پرٕنۍ کِہیٖنۍ۔ سُہ ما بنہِ شریعت؟ خواب بنہِ، خواب کُہُنٛد چھُ آسان؟ وحی کُہُنٛد؟ کٔمۍ سُنٛد؟ یعنی پیغمبر ییٚلہِ خواب وٕچھ، سۄ چھِ آسان رۄب سٕنٛدِ طرفہٕ وحی۔ لیکن اگر بیٚیہِ کانٛہہ خواب وٕچھ، تَتھ گژھِ مۄہر آسٕنۍ رسول اللہ صلی اللہ علیہ وسلم۔ یِتھ پٲٹھۍ صحابو وٕچھ تَمہِ ساتہٕ خواب اذانہِ مُتعلِق۔ اگر تِم خوابٕے یوت وٕچھن، تیٚلہِ ما ٲس اذان دِنۍ؟ تِمو دِژ تیٚلہِ اذان، ییٚلہِ پَتہٕ رسول اللہ علیہ الصلوۃ والسلام فرموو، دِیِو وۄنۍ اذان، اہن سا، یِہوٚے چھُ صحیح طریٖقہٕ۔ اچھا، یہِ وٕچھُکھ وۄنۍ یہِ شخص، أمۍ ہسا زیوٗن قمیٖض بدلہٕ کیٛاہ؟ جنت۔ پَتہٕ یُتھُے یہِ آو نا مدیٖنَس، دوٚپُن، "یہِ فلٲنۍ شخص کُس چھُ؟" أمِس ووٚنُس، "ژٕ کیٛازِ چھُہَن سُہ ژھانٛڈان؟" ووٚنُس، "ہے، وَنان تٔمۍ چھُ قمیٖض بدلہٕ کیٛاہ زیوٗنمُت؟ جنت۔" پَتہٕ گٔے یِم تٔمِس نِش، ووٚنُس، "ہے، یہِ کیٛاہ قمیٖض ہُنٛد مسلہٕ کیٛاہ چھُ؟ خواب چھُ فلٲنۍ شخصَن وٕچھمُت، بیٚیہِ زانی نہٕ ژٕ سُہ کِہیٖنۍ۔" ووٚنُکھ، "ہے، بہٕ درٛاس، وۄنۍ ما وَنہِ ہٮ۪کھ سُہ، سُہ اوسمُت چھُ پننہِ عملہٕ وَنان کینٛہہ۔" بہرحال، پَتہٕ ییٚلہِ تِمو زور کوٚرُس، ووٚنُکھ، "بہٕ درٛاس اَکہِ دۄہ راتھ کیُتھ، اَتہِ ٲس واریاہ زیادٕ تۭر۔ اَتہِ وٕچھ مےٚ اَکھ لۄکُٹ، یعنی اَتہِ وٕچھ مےٚ اَکھ نفرا اَکھ، أمِس ٲسۍ نہٕ پَلو، مےٚ اوس نہٕ بیٚیہِ کٕہٕنۍ تہِ پَلو، مےٚ ژھٕنۍ پننی قمیٖض کٔڑِتھ اور یِہوٚے لٲجمٕژ۔ مےٚ چھِ اُمید کہِ شاید اللہ تعالیٰ ہن ما کٔر میٲنۍ عمل کیٛاہ یہِ قبوٗل۔" یہِ چھِ سلف ٲسمٕتۍ۔ اور یِتھَے پٲٹھۍ چھُ بشر الحافی یَس مُتعلِق چھُ آمُت رحمتہ اللہ علیہ، وَنان اَکہِ ساتہٕ ژاو تٔمِس نِش اَکھ تٔمۍ سُنٛد شاگرد، أمۍ وٕچھ یہِ پیٚٹھِم پَلو ژھٕنمٕتۍ أمۍ سٲری کٔڑِتھ۔ أمِس مگر تۭر ٲس نا واریاہ زیادٕ، أمِس تھرٕ تھرٕ تۭرِ سۭتۍ۔ أمِس وَنان، "وۄنۍ ژےٚ کیٛازِ ژھٕنمٕتۍ پَلو کٔڑِتھ تہٕ ژےٚ چھِ تۭرِ سۭتۍ کیٛاہ تھرٕ تھرٕ چھے ژےٚ وۄتھان تۭرِ سۭتۍ؟" ووٚنُس، "مےٚ پیٚیہِ یاد غریٖب، مےٚ پیٚو یاد کہِ تِمن کیٛاہ آسہِ وَنٛدَس منٛز گژھان تۭرِ سۭتۍ۔ اور مےٚ اوس نہٕ کٕہٕنۍ تہِ چیٖز ییٚمہِ سۭتۍ بہٕ تِمن ہمدردی کرٕ ہا۔ مےٚ ووٚن، توتہِ کرٕ بہٕ تۭر چھاونہٕ ذٔریعہٕ تِمن سۭتۍ کیٛاہ؟ ہمدردی۔ یعنی بہٕ تہِ چھاوٕ تۭر، رۄب وۄنۍ لیکھٮ۪م یِہوٚے کہِ ژےٚ کٔرٕتھ تِمن سۭتۍ ہمدردی۔" تۄہہِ چھِ سمجھ یِوان؟ گوٚو سا یہِ ٲسۍ سٲری، تِمن کُس چیٖز اوس یہِ کرناوان؟ ییٚلہِ تِمن ایٖمان اوس۔ ییٚلہِ أسۍ سلفن ہٕنٛز سیٖرت پرو کہِ تِمو کِتھ پٲٹھۍ خرچو رۄبہٕ سٕنٛدِ وَتہِ منٛز پَنُن مال تہِ، پَنُن پان تہِ کِتھ پٲٹھۍ خرچو تِمو۔ آ سمجھ، تِم کِتھ کٔنۍ ٲسۍ علم حٲصِل، علم کِتھ پٲٹھۍ ٲسۍ سٲنۍ سلف حٲصِل کران، ایٖمان کوٗتاہ مضبوٗط اوس تِمن، عبادت کۭتیاہ ٲسۍ سٲنۍ سلف کران۔ آ سمجھ، اَمہِ سۭتۍ کیٛاہ گژھِ؟ اَمہِ سۭتۍ گژھِ أکِس اِنسانَس ایٖمان مضبوٗط۔ مثال، ابن عقیٖل چھُنہ اوسمُت، ابن عقیٖل چھُ اوسمُت بَڑیو علماہو منٛز۔ سُہ چھُ وَنان چھُ کہِ سُہ اوس 60 وُہُر۔ یہِ چھُ کران یَتھ منٛز تہذیٖب العلمَس منٛز ذِکر صالح بن عبداللہ العثیمی صٲب۔ سُہ اوس 60 وُہُر، سُہ اوس پَتہٕ وَنان، تٔمۍ سُنٛد شعر اَکھ چھُ، سُہ چھُ وَنان، وَنان چھُ کہِ مےٚ نسا چھُنہٕ عزم نسا گوٚو نہٕ مےٚ بُزرگ کینٛہہ، بہٕ چھُس 60 وُہُر، لیکن عزم یُس چھُ، ہمت یۄس چھَم، سۄ گٔیَم نہٕ بُزرگ کینٛہہ، مےٚ چھُ صرف مستَس بدل رنٛگ لوٚگمُت۔ تۄہہِ سمجھ یِوان؟ مےٚ چھُ مستَس کیٛاہ گوٚمُت؟ کرٛیٚہنہِ بدلہٕ گوٚو مےٚ مستَس کیٛاہ وۄنۍ؟ سفید رنٛگ۔ لیکن نَتہٕ یُس میون عزم چھُ، یُس میون کیٛاہ، یعنی شوق چھُ، سُہ نسا گوٚو نہٕ بُزرگ۔ لیکن أسۍ کیٛاہ چھِ؟ مطلب، تُہۍ کیٛاہ چھِو؟ مطلب، مےٚ چھُ سفید گوٚمُت ریش۔ تُہۍ کیٛاہ چھِو؟ چھِنہ لۄکٕٹۍ، لیکن عزم کیٛاہ چھُ آسان؟ عزم چھُ بُزرگ آسان گوٚمُت۔ یہِ چھُ آسان وَتہِ پَکان، لیکن یہِ چھُ آسان قبرِ منٛز۔ أمۍ سُنٛد جسمٕے چھُ أمۍ سٕنٛدِ خٲطرٕ کیٛاہ آسان؟ قبر بَریمٕژ۔ أمِس چھُنہٕ کٕہٕنۍ تہِ شوقٕے آسان، بہٕ کَرٕ ہا دیٖنُک فہم حٲصِل، بہٕ کَرٕ ہا اللہ تعالیٰ سٕنٛز رضامندی حٲصِل۔ اور یہِ چھُ تھاوُن یاد ییٚتٮ۪ن، قیامتُک دۄہ ہیٚکہِ نہٕ اَکھ اِنسان قدمٕے ہِلٲوِتھ، ییٖتِس کالَس نہٕ تٔمِس کیٛاہ گژھِ گۄڈٕ؟ سوال گژھٮ۪س پانٛژَن چیٖزَن مُتعلِق۔ تَتھ منٛز کیٛاہ چھُ اَکھ چیٖز؟ گۄڈٕ گژھٮ۪س عُمرِ مُتعلِق سوال، وَن سا ژےٚ کَتھ منٛز کٔرٕتھ پَنٕنۍ عُمر فنا؟ گوٚو ٹھیٖک، یہِ کیٛاہ دِیہِ اَتھ جواب؟ تَلہٕ حظ، اَسہِ اگر پرٛژھِ رۄب سوال، أسۍ کیٛاہ وَنوس؟ اگر حظ کٲنٛسہِ آسہِ نیک عمل کٔرمٕژ، سُہ وَنہِ کہِ رۄبا، مےٚ پٔر نٮ۪ماز، مےٚ تھٲوۍ روزٕ اور بیٚیہِ کوٚرُم صدقہٕ خیرات۔ پَتہٕ چھُ دوٚیِم سوال اَمہِ پَتہٕ، دوٚیِم سوال چھُ، وَن سا، جوٲنی کَتھ منٛز کٔرٕتھ خرٕچ؟ گۄڈٕنِکِس سوالَس منٛز ووٚنوُ تۄہہِ سورُے، وۄنۍ چھُ جوٲنی مُتعلِق۔ جوٲنی تہِ چھِنہ عمرِ منٛز یِوان۔ تُہۍ ما ؤنِو رۄبَس، رۄبا، اَتھے دیُت گۄڈٕنِکسٕے سوالَس منٛز جواب۔ اَتھ چھُنہ الگ جواب دیُن، اَتھ کیٛاہ جواب چھُ دیُن؟ اَتھ ما گژھِ ہُہ آسُن، اَتھ ما لیکھِو تُہۍ ہُہ، اَتھ تہِ ہسا چھُ پیٚٹھمہِ آنسر، اس کا آنسر اوپر گزر گیا۔ تہِ ما وَنہِ، تَتہِ ما چَلہِ، اَتھ چھُ جواب دیُن۔ جواب گژھِ اَتھ آسُن، رۄبا، مےٚ کَرِ اَتھ جوٲنی منٛز تِم کامہِ، یِم نہٕ بہٕ باقٕے عمرِ منٛز ہٮ۪کہٕ ہا کٔرِتھ۔ أمۍ گژھِ نا پٔزۍ پٲٹھۍ کٔرمٕتۍ آسٕنۍ۔ گوٚو زبردست محنت گژھِ اَکھ اِنسان کَرُن۔ ییٚلہِ أسۍ آز محنت کرو نا واریاہ زیادٕ، پتہٕ چھُ اکھ وقت واتان، یہِ چھُنہٕ پتہٕ زیادٕ محنت ہٮ۪کان کٔرِتھ۔ گرِ اعتبار چھِ مشغوٗلیت لگان، أمِس لیکھِ اللہ تعالیٰ برابر تیوٗتاہ اجر، یوٗتاہ یہِ کَمہِ ساتہٕ اوس کران، نوجوٲنی منٛز عمل اوس کران۔ اگر یہِ کُنہِ وجہ سۭتۍ پتہٕ مشغوٗل گوٚو، اکاؤنٹ چھُ أمِس چالوٗ روزان۔ ٹھیٖک چھا؟ گوٚو اس لیے غرض چھُ، یہِ کیٛاہ وَنو أسۍ؟ کَمہِ سۭتۍ گژھِ ایٖمان مضبوٗط؟ ییٚلہِ أسۍ سلفن ہٕنٛز سیٖرت پرو۔ کیٛازِ اَسہِ ترِ اَتے فِکرِ کہِ تِہُنٛد ایٖمان کوٗتاہ مضبوٗط اوس اور تِم کِتھ پٲٹھۍ ٲسۍ کیٛاہ؟ ہاں، تِم کِتھ کٔنۍ ٲسۍ تَتھ ایٖمانَس مُطٲبِق کِتھ پٲٹھۍ ٲسۍ تِم عمل کران۔ ٹھیٖک چھا؟ گوٚو اس لیے اَمہِ سۭتۍ تہِ گژھِ۔ اور شیٚیِم چیٖز، سُہ گوٚو کیٛاہ؟ ییٚمہِ سۭتۍ ایٖمان مضبوٗط گژھِ، سُہ گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن یِم کونی آیات چھِ، یِم کائناتَس منٛز پھِرِتھ چھِ، کائناتَس منٛز آیات چھِ اللہ تعالیٰ ہَن تھایمَژ، تَتھ پٮ۪ٹھ غور و فِکر کَرُن۔ تَتھ پٮ۪ٹھ غور و فِکر کَرُن کہِ یِم نہ چھِنہٕ پانَے پٲدٕ گٔمٕتۍ، بلکہِ یِم کٔمۍ چھِ تھایمٕتۍ؟ اللہ تعالیٰ۔ یِم چھِ تھٲومٕتۍ اللہ تعالیٰ ہن تھٲومٕتۍ۔ مثال، آفتاب چھُ، مثال، تُہۍ چھِو نا پران سکوٗلس منٛز، سولر سسٹم چھِو تُہۍ پران، چھِنا پران؟ زوٗن ہسا چھِ، یہِ حظ یہِ، زٔمیٖن ہسا چھُ آفتابس أنٛدۍ أنٛدۍ نژان، پتہٕ یِم سیٖزنز وجوٗدس منٛز یِوان، آفتاب چھُ لوسان، پتہٕ چھُ صُبحس کیٛاہ؟ واپس کھسان چھُنا؟ سُہ کُس چھُ اَسہِ؟ اَصلی زٔمیٖن نژان۔ بہرحال، اَسہِ چھُ باسان یَپٲرۍ ہسا لوٗس، ہُپٲرۍ ہسا کھوٚت۔ چھُنا کھسان دۄہَے دۄہَے؟ زانٛہہ گوٚوا یہِ، مطلب، مِس گوٚوا زانٛہہ؟ ہے، آز ہسا گوٚو آفتاب 1 سیکنڈ لیٹ۔ پیٲرِو سا، پَتہٕ آو نیوٗزَس منٛز کہِ وۄنۍ پیٲرۍزیو اوٚڑ گٲنٛٹہٕ، پَتہٕ کھسہِ آز آفتاب، سُہ چھُ پھلٲنۍ جایہِ گوٚمُت دٔچھِنۍ کھووُر۔ تہِ ما آو؟ بلکہِ دۄہَے، بلکہِ اَسہِ چھُ ٹایم تہِ اَمے اعتبار تھوٚومُت۔ پَگاہ گژھِ سَن رایز ییٚژِ بَجہِ، کٲلۍ کٮ۪تھ گژھِ، چھُنا یِہوٚے ٹایم؟ ہر ؤری چھُنا سُے ٹایم ٹیبٕل بیٚیہِ یِوان، کِنہٕ تۄہہِ چھُ یَتھ پَتہٕ ؤری پَتہٕ ؤری پٮ۪وان بدلاوُن؟ اَتھ چھُنا بیٚیہِ روزان تِمَے۔ یُس تۄہہِ نوٚو یِوان چھُ میٖقات، سُہ کیٛاہ چھُ آسان؟ سُہ چھُ سُے پرٛونُے آسان۔ تَتھ ما چھُ پٮ۪وان بدلاوُن کانٛہہ چیٖز؟ وٕچھ، یہِ کیٛاہ چھُ؟ اَتھ کوٗتاہ کال چھُ گوٚمُت یِتھَے پٲٹھۍ پَکان؟ یہِ کٔمۍ تھوٚومُت؟ یہِ چھا پانَے چلان یہِ نظام؟ اَتھ چھُ چلاوَن وول اللہ تعالیٰ۔ مثال، سون ہارٹ چھُ، ہارٹ چھُنا اَسہِ سانہِ دِلَس منٛز، یَتھ حظ سیٖنَس منٛز چھا؟ کٔمِس کٔمِس چھُ؟ چھُنا کٲم کران؟ کیٛاہ چھُ کران سُہ؟ سُہ حظ گژھان، وۄٹہٕ چھُس کران، سُہ چھُ بلڈ کران پمپ، چھُنا کران؟ چلو، دۄہَس اوس سہلٕے، چھُنا؟ دۄہَس چھِ أسۍ آسان ہُشارَے، أسۍ چھِ، اگر کینٛہہ کیُتھ گژھِ، اللہ تعالیٰ بچٲوِن، اللہ تعالیٰ کٔرِن عافیت عطا، توتہِ تُلہِ یہِ کرٛٮ۪کھ، ہے، کیٛاہ تھانۍ گوٚو۔ شامَس چھُ یہِ آرام سان ترٛاوان نِندٕر، چھُنا؟ شۄنٛگان، تھاوان أچھ ؤٹِتھ، أمِس کَتہِ پَتہ یہِ بلکہِ ہارٹ تہِ گوٚو بنٛدٕے۔ چھُنا؟ یہِ کٔمۍ سٕنٛدِس، اَتھ کُس آسان چلاوان تَمہِ ساتہٕ؟ رب۔ دُنیا دۄہَس وَنہِ، ہے، بہٕ اوسُس اَتھ نظر تھٲوِتھ۔ مگر راتَس کُس چھُ، ییٚمہِ ساتہٕ یہِ شۄنٛگِتھ چھُ آسان، خۄفتہٕ آسان چھُ، ییٚمہِ ساتہٕ نہٕ یہِ ہُشارَے گژھان، اَتھ کُس آسان چلاوان؟ اللہ تعالیٰ۔ سانٮ۪ن بلڈ ویسلزن منٛز چھُنہ آسان یہِ خوٗن پَکان، آرٹریٖزن منٛز اور وینزو، یَپٲرۍ آرٹریٖزو کِنۍ گژھان یور، وینزو کِنۍ کیٛاہ یِوان؟ واپَس چھُنہ یِوان۔ یہِ کُس چھُ یِتھ کٔنۍ بۄکہٕ وَچہِ آسان پَنُن یہِ کران کٲم، چھُنہ آسان کران، اَتھ کُس آسان پَکناوان؟ أکیٛاہ وٕنکیٚس چھِو تُہۍ بوزان، شاہ چھِو کھالان زبردست پٲٹھۍ، چھُنہ؟ توکُن ما چھُ مگر دھیان؟ دھیان کوکُن چھُ؟ بوزنَس کُن۔ وٕچھان، أچھو سۭتۍ کِتھ پٲٹھۍ چھِ أسۍ وٕچھان؟ تۄہہِ چھُو بہٕ یِوان بوزنہٕ؟ چھُنہ یِوان؟ گوٚو، یہِ کۭژاہ بٔڑ نعمت چھِ وٕچھُن۔ گوٚو، یُتھُے اَکھ اِنسان اَتھ پٮ۪ٹھ غور و فِکر کَرِ، أمِس تَرِ پانَے فِکرِ کہِ یہِ چھُنہٕ پانَے بَنیومُت۔ یِتھ پٲٹھۍ وَنان چھُ اَکھ شاعر وَنان، "وللہ فی کل تحریکۃ و تسکینۃ ابدا شاہد، وفی کل شیء لہ آیۃ تدل علی انہ واحد۔" ہر چیٖزَس منٛز چھِ اللہ تعالیٰ سٕنٛز نِشٲنی اور یہِ چھُ کَران دلالت کہِ سُہ اللہ تعالیٰ چھُ کُن۔ لیکن اِنسان غور و فِکر کَرِ۔ ییٚلہِ نہٕ اَسہِ کوٚرُے غور و فِکر، یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، "وفی انفسکم افلا تبصرون"، تُہنٛدٮ۪ن نفسن منٛز چھےٚ نِشٲنی، تۄہہِ پانس منٛز چھو نِشٲنی، تُہۍ چھِو نہ وٕچھان کِہیٖنۍ تہِ۔ یِتھ پٲٹھۍ اللہ تعالیٰ فرماوان، "سنریہم آیاتنا فی الآفاق وفی انفسہم"، عن قریب ہاوو أسۍ یِمن پننہِ نِشٲنی یتھ آفاقس منٛز تہِ اور یِہنٛدٮ۪ن نفسن منٛز تہِ، "حتی یتبین لہم انہ الحق"، حتیٰ کہِ یِمن گژھِ واضح گژھُن کہِ اللہ تعالیٰ چھُ حق۔ تٔمۍ سٕنٛدِس آسنَس منٛز چھُنہٕ کانٛہہ شک۔ اَتہِ توٚر فِکرِ کِہیٖنۍ۔ کایناتَس پٮ۪ٹھ اَکھ اِنسان ما گژھِ اوٚن لاگُن، اَکھ اِنسان ما گژھِ آما لاگُن؟ أسۍ چھِنہ وٕچھان، أسۍ کِتھ پٲٹھۍ چھِ پَکان، أسۍ کِتھ پٲٹھۍ چھِ ٹِکان، أسۍ کِتھ پٲٹھۍ چھِ شاہ کھالان، اور کَم کَم، یعنی قٕسٕم وٲری اللہ تعالیٰ ہَن کُلۍ چھِ بَنٲومٕتۍ، کَم کَم جانوَر چھِ اللہ تعالیٰ ہَن بَنٲومٕتۍ، چھِنہ أسۍ وٕچھان؟ وٕچھان چھِو تُہۍ کِہیٖنۍ؟ گاو چھَو وٕچھمٕژ؟ گاو چھَنہ وٕچھمٕژ؟ گاو، ژھاوٕج، ہاں، کَٹھ، اور باقٕے چھِنہ ہوٗنۍ کۭتیٛاہ چھِ آسان، گگر، بیٲرۍ، ہُم کیٚمۍ کۭتیٛاہ قٕسٕم چھِ آسان، ریٚیہِ اور زَلَر، یِم کیٛاہ تُہۍ چھِو وٕچھان؟ اور کُلۍ کۭتیٛاہ قٕسٕم چھِ آسان، کیل کِژھ چھِ آسان، سنٛگتر کیُتھ چھُ آسان، ہٮ۪نٛد وٮ۪نٛد کیُتھ چھُ آسان، دَچھ کِتھ چھِ آسان، ژوٗنٛٹھۍ کِتھ چھِ آسان، چھِنہ؟ یِم چھِ الگ الگ ڈِزاین آمٕتۍ بَناونہٕ اور تُہۍ وٕچھِو مَزٕ کیٛاہ چھُ آسان الگ الگ کھٮ۪وان چھِ۔ اور پَتہٕ وٕچھِو تُہۍ مَزٕ چھُنہ اَسہِ لَگان، ٹیسٹ بَڈٕس، زٮ۪و، زیٚوِ سۭتۍ، یہِ چھُ سورُے اَمے زیٚوِ سۭتۍ أمِس مَزٕ لَگان، چھُس نہ؟ یا اگر زُکام آسٮ۪س تھوڑا، أمِس چھُنہٕ پَتہٕ لَگان کُنہِ مَزٕ، وٕچھ یہِ اَپٲرۍ مُشُک چھُ اَپٲرۍ وٕچھان۔ چھُنہ یہِ کٔمۍ تھوٚومُت؟ اللہ تعالیٰ ہَن۔ یہِ وَنہِ پَتہٕ، یہِ چھُ بَنیومُت سورُے پانَے۔ یہِ چھُ بَنیومُت سورُے پانَے، تہِ چھُنہٕ آسان، بلکہِ یہِ موبایل چھُنہ، اگر بہٕ تۄہہِ وَنہٕ، یہِ موبایل ہسا بَنیو پانَے، وٕنہِ ٲسِس گٲڑۍ چلاوان، ہاے وے یَس پٮ۪ٹھ دِژ مےٚ برٛیک أکِس جایہِ، برٛیک حظ دِژ، اَتٮ۪ن گوٚو دوٚب اَتھ ہاے وے یَس۔ یُتھُے بہٕ اَتٮ۪ن ووتُس، اَتہِ اوس آبَس منٛز گرٛٮ۪کان یہِ موبایل، مےٚ تُل یہِ تہٕ بَس، یہِ اوس وَن پٕلس 11 فون اوس یہِ۔ تُہۍ کیٛاہ ؤنِو؟ تُہۍ ؤنِو، ؤتھِو کٔرِو مایِک وایِک بنٛد، یِم لوٚگ خبر کیٛاہ وَنُن نا، لُکھ وَنان اَسہِ، یہِ کُس اوٚن یِمو اور؟ ؤنِو نا تی۔ گوٚو یہِ موبایل ہیٚکہِ نہٕ پانہٕ بٔنِتھ، لیکن اِنسان بَنہِ کیٛاہ؟ پانَے۔ چھِنہ وَنان أڑۍ ہُہ ایولیوٗشن اور باقٕے ایتھیٖسٹ ویتھیٖسٹ، تِمن چھُ رد تٔتھۍ منٛز۔ أسۍ چھِ وَنان، أمۍ ہسا ووٚن خبر کیٛاہ۔ اَوا سمجھ، یہِ چھُ کیٛاہ؟ اگر یہِ پٔتمِس دورس منٛز آسان نا یِتھۍ نفر، یِم یِہن کَتھ منٛز؟ جیلس منٛز بنٛد تھاونہٕ، یِم چھِ خبر کیٛاہ افراتفری وَنان۔ گوٚو غرض چھُ، آز چھِ یِمن وَنان، یِم ہسا گٔے اِنٹلیکچُوَلز۔ گوٚو اس لیے غرض چھُ کہِ ایمان کَمہِ سۭتۍ گژھِ مضبوٗط؟ ییٚلہِ أسۍ کَتھ یَتھ کائناتس پٮ۪ٹھ غور و فکر کرو اور پننِس پانس پٮ۪ٹھ غور و فکر کرو۔ اور شیٚیِم، سٔتِم، سُہ گوٚو اللہ تعالیٰ سٕنٛز اطاعت۔ اللہ تعالیٰ سٕنٛز تہٕ بیٚیہِ رسول اللہ علیہ الصلوۃ والسلام سٕنٛز اطاعت، تَمہِ سۭتۍ تہِ گژھِ ایمان مضبوٗط۔ گژھِ کِنہٕ کِہیٖنۍ؟ اَسہِ چھُنہ یہِ عقیٖدَے، ایمان چھُ بڑان تہِ تہٕ کم تہِ گژھان۔ اگر اکھ اِنسان چھُ وَنان، مےٚ نہ سا چھُنہٕ، مےٚ باسان مےٚ چھِ ایمانس منٛز کمزوری، أمِس وَنو، کر ژٕ عمل، ژٕ روز عمل کران کران کران، اَمے عملہِ سۭتۍ بڑی ژےٚ کیٛاہ؟ آو سمجھ؟ عمل تہِ چھُ، عمل کرُن، نیک عمل ییٚلہِ کرِ، ایمان کیٛاہ بڑِ۔ یہِ چھُ وَنان کیٛاہ؟ یہِ ٲسۍ وَنان کینٛہہ یِم سکالر، تِم ٲسۍ وَنان، یُتھُے أکِس اِنسانَس چھِنہ شکوک و شبہات گژھان، یہِ کیٛاہ چھُ کران کٲم؟ یہِ چھُ وَنان یِہوٚے، بہٕ وٕچھِ فلٲنۍ ویٖڈیو یوٗٹیوٗبَس پٮ۪ٹھ، بہٕ وٕچھِ فلٲنۍ، بہٕ گژھٕ فلٲنِس نِش، سُہ کَرِ مےٚ شبہات دوٗر۔ سٲری چیٖز چھُ یہِ کران، لیکن اکھ چیٖز چھُ أمِس مٔشتٕے گژھان، یہِ چھُنہٕ ذِکر کران رۄبہٕ سُنٛد۔ ییٚلہِ یِم شکوک و شبہات کٔمۍ سٕنٛدِ طرفہٕ آسان؟ شیطان سٕنٛدِ طرفہٕ۔ ییٚلہِ یہِ ذِکر کرِ، شیطان ژَلہِ نا، أمِس گژھِ ایمان پانَے مضبوٗط۔ گژھِ نا ایمان مضبوٗط؟ گوٚو، اس لیے غرض چھُ، اللہ تعالیٰ سٕنٛز اطاعت ییٚلہِ اکھ اِنسان کرِ، أمِس آسہِ نہٕ دِل مانٲنی اطاعت کرنہٕ۔ یہِ چھُ وَنان، بہٕ کرٕ نہٕ، لیکن یہِ کٔرِنۍ، سبحان، اگر یہِ پیوٚمُت چھُنا پتھر تہِ، یہِ چھُ وَنان، بہٕ نہ سا چھُنہٕ غرضٕے تھوٚد وۄتھنَس، یہِ کرِ أتھی، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یہِ چھُنہ ہُہ تسبیح فاطمہ یَتھ وَنان چھِ، رضی اللہ عنہا، یُس رسول اللہ علیہ الصلوۃ والسلام وظیفہٕ دیُت کٔمِس؟ فاطمہ رضی اللہ عنہَس دیُتُکھ نا وظیفہٕ، فرمووُس، ژٕ ٲسۍ زِ شۄنٛگنہٕ وِزِ کیٛاہ پَران؟ 33 لَٹہِ سبحان اللہ، 33 لَٹہِ الحمدللہ، 34 لَٹہِ کیٛاہ؟ اللہ اکبر۔ سُہ آیے نا خٲدِم منٛگنہٕ خٲطرٕ۔ رسول اللہ علیہ الصلوۃ والسلام دیُت تٔمِس وظیفہٕ یورٕ۔ تَوَے وَنان شیخ الاسلام ابن تیمیہ، یُس یہِ وظیفہٕ پَرِ نا، یِہوٚے یہِ ذِکر کَرِ، أمِس کَرِ اللہ تعالیٰ قوت عطا۔ گژھِ نا قوت حٲصِل؟ اَسہِ ییٚلہِ نہٕ پوٚرُے یہِ کینٛہہ اِنسان، یہِ گژھِ جِم قوت حٲصِل کرنہٕ خٲطرٕ، لیکن یہِ وظیفہٕ کرِ نہٕ حٲصِل کِہیٖنۍ، یُس أمِس رسول اللہ صلی اللہ علیہ وسلم یہِ حظ یہِ ہیٚچھنٲے۔ تۄہہِ سمجھ یِوان؟ گوٚو اس لیے یہِ کیٛاہ اوس؟ یہِ گوٚو کہِ اطاعت چھِ کرٕنۍ۔ اگر نہٕ دِل مانہِ تہِ أکِس اِنسانَس کِہیٖنۍ، توتہِ چھِ أکِس اِنسانَس کیٛاہ کَرُن؟ اطاعت روزُن اللہ تعالیٰ سُنٛد۔ گوٚو یِم چھِ تِم چیٖز یِمو سۭتۍ ایمان مضبوٗط گژھان چھُ۔ گۄڈٕنیُک اوس کہِ علمِ شرعی حٲصِل کَرُن، شرعی علم حٲصِل کَرُن۔ آوا سمجھ؟ شرعی علم کیٛاہ گوٚو؟ قرآن و سُنتُک علم حٲصِل کَرُن۔ اور دوٚیِم چھُ کہِ اللہ تعالیٰ سٕنٛدٮ۪ن ناوَن اور صفاتَن ہٕنٛز کیٛاہ؟ معرفت، زان حٲصِل کَرٕنۍ۔ ہاں، تِتھ پٲٹھۍ گژھِ أمِس رۄبہٕ سٕنٛز زان اور ایمان گژھٮ۪س مضبوٗط۔ اور ترٛیٚیِم گوٚو کہِ رسول اللہ علیہ الصلوۃ والسلام سٕنٛز سیٖرت پَرٕنۍ۔ ٹھیٖک چھا؟ اور تَمہِ سۭتۍ تَرِ اَسہِ فِکرِ کہِ پٔزۍ پٲٹھۍ محمد صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ رسوٗل۔ چھُنہ؟ ییٚلہِ أسۍ وٕچھان چھِ تِہِنٛز سیٖرت مُبارک۔ اور ژوٗرِم گوٚو کہِ دیٖنِ اِسلامٕکۍ یِم محاسن چھِ، رٕژر یِم خوٗبی چھِ دیٖنِ اِسلامَس، یُس بالکل تَران چھُ أکِس اِنسانَس فِکرِ کہِ یہِ چھُ پٔزۍ پٲٹھۍ کٔمۍ سٕنٛدِ طرفہٕ؟ اللہ تعالیٰ سٕنٛدِ طرفہٕ۔ اور وۄنۍ کٔژِم اوس؟ شیٚیِم اوس سلفِ صالحیٖنَن ہٕنٛز، شیٚیِم کِنہٕ پوٗنٛژِم؟ پوٗنٛژِم اوس سلفِ صالحیٖنَن ہٕنٛز سیٖرت پَرٕنۍ۔ اَمہِ سۭتۍ تَرِ فِکرِ کہِ ییٚلہِ تِمو ایٖمان اوٚن، تِہِنٛز زِندگی کِژھ رٕژ بَنے اور تِم کِتھ کٔنۍ ٲسۍ عمل کَران۔ اور شیٚیِم گوٚو کیٛاہ؟ یِم یَتھ کائناتَس منٛز نِشٲنی پھٔہلِتھ چھِ اللہ تعالیٰ سٕنٛز اور پنٛنٮ۪ن پانَن منٛز یِم اَسہِ نِشٲنی پھٔہلِتھ چھِ، اَتھ پٮ۪ٹھ غور و فِکر کَرُن، اَمہِ سۭتۍ تہِ گژھِ ایٖمان مضبوٗط۔ اور سٔتِم گوٚو اللہ تعالیٰ سٕنٛز اطاعت، رسول اللہ علیہ الصلوۃ والسلام سٕنٛز اطاعت۔ چوٗنٛکہِ أسۍ چھِ وَنان یہِ کہِ ایٖمان، یعنی عملو سۭتۍ چھُ ایٖمان کیٛاہ گژھان؟ رٕژو عملو سۭتۍ ایٖمانَس منٛز ہُرٮ۪ر گژھان، اَمہِ سۭتۍ تہِ گژھِ سٲنِس ایٖمانَس منٛز کیٛاہ؟ مضبوٗطی عطا۔ چھا ٹھیٖک؟ اور دوٚیِم اوس پوٚتُس، یعنی بیٚیہِ ووٚن نا اَسہِ تِمو چیٖزو نِش دوٗر روزُن، یِم ایٖمانَس کیٛاہ کران چھِ؟ کم۔ ایٖمانَس کم چیٖز چھِ کم کران؟ تِم چھِ اَمہِ کی اپوزِٹ۔ مثال، گۄڈٕنیُک چیٖز یُس ایٖمانَس کم کرِ، سُہ گوٚو جہل، یعنی اِگنورَنس، جہالت، لا علمی۔ ییٚلہِ أمِس علمٕے آسہِ تہٕ ایٖمان کَتھ پٮ۪ٹھ اَنہِ؟ گۄڈٕ گوٚژھ أمِس پَتہ آسٕنۍ، مےٚ کٔمِس پٮ۪ٹھ چھُ ایٖمان اَنُن۔ ییٚلہِ یہِ گۄڈٕ زانان آسہِ تٔمِس، ییٚمِس پٮ۪ٹھ ایٖمان اَنُن چھُس، تیٚلے گژھٮ۪س ایٖمان مضبوٗط۔ گوٚو ییٚلہِ اَکھ اِنسان اِگنورَنٹ روزِ، جاہِل روزِ، أمِس کیٛاہ گژھِ؟ أمِس گژھِ ایٖمانَس منٛز کمزوری۔ گوٚو جہالت نِش چھُ أکِس اِنسانَس دوٗر روزُن۔ جٲہِل چھُنہٕ أکِس اِنسانَس روزُن کینٛہہ۔ اور ساروی کھۄتہٕ بٔڑ جہالت کیٛاہ چھِ؟ یُس رۄبَس نِش اور رسول اللہ علیہ الصلوۃ والسلامَس مُتعلِق، یعنی تٔمِس ٲس نہٕ کٕہٕنۍ تہِ زان۔ گوٚو جہالت یُس چھُ آسان، یہِ چھُ أمِس ایٖمانَس کٔمی کران۔ گوٚو اگر أکِس اِنسانَس جہالت چھِ، لا علمی چھَس، پَتہٕ چھِ أمِس ایٖمانَس منٛز کٔمی، یہِ مہٕ کٔرِن ملامت سوائے پنٛنِس پانَس۔ گوٚو یہِ جہالت۔ اور دوٚیِم گوٚو، سُہ گوٚو غفلت۔ دوٚیِم کیٛاہ گوٚو؟ یہِ چھُ غفلتَس منٛز پٮ۪وان۔ یہِ چھُ کیٛاہ آسان؟ یہِ چھُ غافل گژھان۔ ییٚلہِ یہِ غافل گژھِ، چھُنہ، غفلت چھُ بوٚڑ اکھ بٮ۪مٲرۍ، اَمے سۭتۍ چھُ کیٛاہ گژھان پوٚتُس؟ یہِ چھُنہٕ پتہٕ ہیٚچھٲنی کانٛہہ چیٖز۔ مجالس تہِ آسان، علمی مجالس آسان، یہِ چھُ غفلتس منٛز آسان، دُنیاہَس سۭتۍ آوُر آسان۔ یہِ چھُنہٕ ہُشار گژھان، یہِ چھُ آسان، ہُشار چھُ یہِ آسان، لیکن حقیٖقتس منٛز چھُ یہِ شیٚنٛگِتھ آسان، أمۍ سُنٛد ذہن چھُ شیٚنٛگِتھ آسان۔ یہِ چھُ آسان دُنیاہَس سۭتۍ آوُر گوٚمُت، یہِ چھُ آسان غافل، اس لیے غفلت سۭتۍ تہِ چھُ ایٖمان کم گژھان۔ اور ترٛیٚیِم گوٚو پتہٕ اعراض۔ اعراض گوٚو، أمِس چھِ پتہ آسان، اہن سا، ایٖمانس منٛز چھِ کمی، یہِ چھِ مضبوٗطی چھِ اتھ منٛز انٕنۍ، لیکن یہِ چھُ ونان، یہِ چھُنہٕ اتھ پرواے بران، یہِ چھُ ونان، وۄنۍ کٔمِس چھِ تیٖژاہ چیٚٹۍ، وۄنۍ ہیٚچھِ بہٕ۔ اکھ گوٚو غفلت، یعنی أمِس چھُنہٕ دھیانا گژھان اوکُن، بیٛاکھ گوٚو أمِس چھِ پتہ آسان، ٹھیٖک ہسا چھُ، ایٖمان چھُ مضبوٗط کرُن، لیکن یہِ چھُ ونان، اوکُن کوٚت چھُ گژھُن؟ اور اگر کانٛہہ یہِ کرِ نا، دیٖن نِش کرِ اعراض، دیٖن نِش بالکل بُتھ پھِرِ بیٚیِس طرفس کُن، نہ ہیٚچھی اور نہ کرِ اتھ پٮ۪ٹھ عملٕے، یہِ گژھِ دایرٕ اسلام منٛزٕے خارج۔ اس لیے اعراض یُس دیٖن نِش کران چھُ، واپس پھیران چھُ دیٖن نِش، بُتھ پھِران چھُ دیٖن نِش، امہِ سۭتۍ تہِ کیٛاہ گژھان چھِ أمِس؟ ایٖمانس منٛز کیٛاہ گژھان چھِ امہِ سۭتۍ؟ ایٖمانس منٛز چھِ کمی گژھان۔ اور بیٛاکھ ژوٗرِم سبب، سُہ گوٚو نسیان، مشرف گژھُن۔ انسانس اوس یاد، کُنہِ ساتہٕ گوٚو أمِس کیٛاہ؟ مشرف۔ اَسہِ چھُ سارنٕے پتہ کہِ اللہ تعالیٰ چھُ وٕچھان، لیکن کُنہِ ساتہٕ چھُ أمِس ہنٛگہٕ تنٛگہٕ مٔشِتھ گژھان، لاگان چھُ یہِ ریکارڈ بوزٕنۍ اور فِلمہٕ وٕچھنہِ اور باقٕے۔ پتہٕ چھُ وَنان، یہِ کیٛاہ کوٚر مےٚ ییٖتِس کالس؟ گوٚو غرض چھُ، بیٛاکھ سبب چھُ، ییٚمہِ سۭتۍ ایٖمان کم گژھان چھُ، سُہ گوٚو کیٛاہ؟ مشرف گژھُن۔ یعنی مشرف گژھُن کُنہِ ساتہٕ یہِ أمِس ذہنس منٛز اوس۔ اور پوٗنٛژِم اور ٲخری، سُہ گوٚو کیٛاہ؟ گۄناہ۔ بلکہِ اَمہِ پتہٕ چھُ مےٚ بیٛاکھ وَنُن، پوٗنٛژِم کیٛاہ چھُ؟ گۄناہ، گۄناہن منٛز گژھُن۔ نیک کامیو سۭتۍ چھُ ایٖمان کیٛاہ گژھان؟ ہُران۔ اور اگر یہِ بُرٕ کامہِ کرِ، اَمہِ سۭتۍ کیٛاہ گژھان چھُ؟ ایٖمان کم گژھان۔ وۄنۍ اگر کُنہِ ساتہٕ ایٖمانس منٛز باسہِ، لیول باسہِ أمِس کم، أمِس کیٛاہ پزِ کرُن؟ أمِس پزِ فِلم وٕچھِنۍ؟ نہ، تَمہِ سۭتۍ گژھِ أمِس بیٚیہِ ہن کم۔ گژھِ نا بیٚیہِ ہن کم؟ ریکارڈ پزنس بوزٕنۍ، گٮ۪وُن پزِ نہٕ بوزُن، نہ، أمِس گژھِ تَمہِ سۭتۍ بیٚیہِ ہن کم، بلکہِ أمِس پزِ کیٛاہ؟ نیک کامٮ۪ن منٛز، یعنی پہل کرٕنۍ۔ اور یِتھے پٲٹھۍ شیٚیِم، سُہ گوٚو، اگر أمِس بُرٕ سٲتھی آسن، اگر أمِس کیٛاہ آسن؟ بُرٕ سٲتھی اگر أمِس آسن، تِم تہِ نِن أمِس۔ اگر أمِس ایٖمان کمزور آسہِ، یہِ وَنہِ کٲنٛسہِ دوستس، سُہ آسہِ مگر پانہٕ تہِ یُتھُے، وَنٮ۪س، ہے، مےٚ چھِ ایٖمانس منٛز آز کمی باسان، سُہ وَنٮ۪س، اَدٕ چلو، آز گژھو اَپٲری تُجہِ کھیٚنہِ، بیٚیہِ وٕچھو پتہٕ فِلم تہِ اَپٲری۔ ییٚلہِ ژےٚ وۄنۍ ایٖمانس منٛز آز کمی چھِ، آز تُلو اَتھ ایٖمان چہِ کمی فٲیدٕ، ہا؟ اس لیے أسۍ گژھو کوکُن آز گۄنہَن کُن۔ چھُنہ سُہ نی أمِس، أمِس اگر ایٖمانس منٛز اکھ سٹیپ آسہِ گوٚمُت، سُہ والہِ أمِس بیٚیہِ 10 پاوٮ۪ن کھکھرِ۔ گوٚو بُرٕ سٲتھی۔ تَوَے فرموو رسول اللہ علیہ الصلوۃ والسلام کہِ تُہۍ ٲسِو وٕچھان کہِ تُہۍ کُس بنٲیِوُن سٲتھی۔ یِتھ پٲٹھۍ یُتھُے کانٛہہ نکاح چھُنہ کران، پتہٕ کیٛاہ کرنہٕ خٲطرٕ گژھان تور؟ سرخر چھِنہ کران گۄڈٕ، یہِ لڑکہٕ چھا اصل، یہِ کوٗر چھا اصل، چھا کران؟ تِتھ پٲٹھۍ دوس بناونہٕ برونٛٹھ تہِ گژھِ اکھ انسان کیٛاہ کرُن؟ سرخر کرُن، یہِ دوس چھا اصل۔ آز چھُنہ آسان یِہوٚے ڈرگ ایڈکشن آسہِ أمِس، زٲرۍ آسہِ ہا، یہِ وَنہِ أمِس، أسۍ گِنٛدو تیٖن پتی، أسۍ گِنٛدو فرٲلۍ گیم، ہا؟ بہٕ وَنہٕ ہا نہٕ تیٖن پتی کینٛہہ، کیٛازِ آز چھِ سارنٕے یہِ پتہ، میانہِ وننہٕ سۭتۍ گژھِ نہٕ اَتھ منٛز انفارمیشنس منٛز اضافہٕ۔ اللہ تعالیٰ تھٲیِن اَسہِ اَمہِ نِش محفوٗظ۔ یہِ چھُ زار، اَمہِ نِش چھُ منع کوٚرمُت اللہ تعالیٰ ہن اور محمد رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے بُرٕ سٲتھی چھُ أمِس ایٖمانس منٛز کمی ہُنٛد سبب گژھان۔ اور اَمِچ سارچی بُنیاد یۄس چھِ، سُہ گوٚو شیطان۔ سُہ کیٛاہ چھُ؟ شیطان۔ اس لیے رۄبس، شیطان چھُ ساروی کھۄتہٕ حریٖص اَتھ پٮ۪ٹھ کہِ یہِ ڈالن بہٕ رۄب سٕنٛدِ وَتہِ نِش۔ گوٚو اگر أسۍ رۄب، یعنی ایٖمانس پٮ۪ٹھ مضبوٗطی سان چھُ روزُن، تیٚلہِ چھُ رۄب سُنٛد پناہ کرُن طلب، رۄبا اَسہِ تھاو شیطان سٕنٛدِ شرٕ نِش محفوٗظ۔ اللہ تعالیٰ، گٔے ییٖژاہ ہن ٲس مےٚ وَنٕنۍ، تہٕ اللہ تعالیٰ ہَس منٛز گوٚو دُعا، اللہ تعالیٰ دِیِن سمجھنُک توفیٖق، اللہ تعالیٰ دِیِن عمل کرنُک توفیٖق، اللہ تعالیٰ کٔرِن اَسہِ ایٖمانَس منٛز مضبوٗطی عطا، اور اللہ تعالیٰ دِیِن اَسہِ یِم تہِ ییٚتٮ۪ن ایٖمانَس منٛز ہُرنٕکۍ اسباب پٔرۍ، اللہ تعالیٰ دِیِن تَتھ پٮ۪ٹھ عمل کرنُک توفیٖق، اور یِمو چیٖزو سۭتۍ ایٖمانَس منٛز کمی گژھان چھِ، رۄب دِیِن تِمو نِش اجتناب کرنُک توفیٖق۔ اللہ تعالیٰ کٔرِن سارنٕے اَسہِ مغفرت عطا، جنت الفردوس کٔرِن عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِن نصیٖب، یِم گُزریمٕتۍ چھِ تِمن کٔرِن مغفرت عطا، اَسہِ کٔرِن اللہ تعالیٰ ہدایت عطا۔ یُس یَتھ مجلس منٛز، یَتھ محلس منٛز بٮ۪مار چھُ، رۄب بخشِن تِمن شفا، شفاء کامل کٔرنکھ عطا، شفاء عاجل کٔرنکھ عطا۔ بیٚیہِ یِمو یہِ پروگرام منعقد کوٚر، اللہ تعالیٰ دِیِن تِمن تہِ اجر عظیٖم، اجر عظیٖم کٔرنکھ عطا، اخلاص کٔرنکھ اَتھ منٛز عطا۔ یُس ییٚتٮ۪ن أسۍ مسجد منٛز بیٖٹھۍ، اللہ تعالیٰ کٔرِن اَسہِ جنت الفردوس عطا، نبی صلی اللہ علیہ وسلم ہٕنٛز شفاعت کٔرِن عطا۔ آمین یا رب العالمین۔ أقول هذا وأستغفر الله لي ولكم.